اللہ تعالیٰ چھُ اَسہِ ؤریَس منٛز اکھ رٮ۪تھ دِوان، یَتھ رٮ۪تَس منٛز چھُ وَنان رب العالمین، یَتھ منٛز بٔنِو تقویٰ گُزار۔ اَمیُک مطلب گوٚو ماہِ رمضان برونٛٹھ تہٕ ماہِ رمضان پتہٕ چھِ تقویٰ چھُٹی کَرٕنۍ۔ اَمیُک مطلب گوٚو کہِ ماہِ رمضان برونٛٹھ تہٕ ماہِ رمضان پتہٕ چھِ تقواہَس کَرٕنۍ چھُٹی۔ صرف چھُ ماہِ رمضانس منٛزٕے یوت اَسہِ مُتقی تہٕ پرہیزگار بندٕ بنُن؟ نہ، بلکہِ أکِس مُسلمانس چھیی نہٕ شوٗب توٚتَتھ تام، یوٚتَتھ تام تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ ہر سانس منٛز، جب تک وہ متقی اور پرہیزگار نہ ہو۔ انسان گژھِ آسُن، چاہے خلوتس منٛز ٲسِن، جلوتس منٛز ٲسِن، سفرس منٛز ٲسِن، گرس منٛز ٲسِن، بیمار ٲسِن، صحت مند ٲسِن، امیر ٲسِن، غریب ٲسِن، خاتون ٲسِن، مرد ٲسِن، امیر ٲسِن، غریب ٲسِن، عربُک ٲسِن، عجمُک ٲسِن، أمِس چھُ شوٗب اور شوٗب صرف اور صرف یہِ گژھِ آسُن پرٛٮ۪تھ وقتہٕ انڈر آبزرویشن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، سارنٕے تعریفن، حمدن، ثناہن ہُنٛد مستحق سُہ رب العالمین، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان وٕنکیٚس پننِس گرس منٛز جمع کٔرۍ۔ یہِ چھُ سورُے از طرفِ حضرت اللہ، ییٚمۍ ربن اسہِ توفیق دیُت، ییٚمۍ اسہِ منٛز یہِ الہام ترٛوو، ییٚمۍ اسہِ یہِ فکرِ تور کہِ اگر أسۍ رب سٕنٛدِس گرس منٛز پننہِ زندگی ہُنٛد کانٛہہ وقت گُزارو، یہِ چھُ سانہِ آخرت خٲطرٕ بہتر۔ یِہوٚے جذبہٕ ہٮ۪تھ آیہِ أسۍ سٲری، ونن وٲلۍ تہِ، بوزن وٲلۍ تہِ، رب سٕنٛدِس یتھ گرس منٛز۔ وۄنۍ کرو اللہ تعالیٰ زارٕ پار، رب العالمین بنٲیِن سٲنۍ یہِ مجلس بنٲیِن رب العالمین بابرکت۔ اسہِ سارنٕے مسلمانن کٔرِن ییٚمہِ مجلس ہُنٛد فیض تہٕ برکت نصیب۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون یہِ سمُن قبول، سون یہِ بوزُن قبول، ونُن قبول۔ اور یہِ کیٛاہ سا أسۍ ییٚتنَس بوزو یا ونو، تتھ پٮ۪ٹھ دِیِن رب العالمین عمل کرنُک توفیق۔ حمد و ثنا پتہٕ درود و سلام ٲسِن بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم، یِم یتھ کائناتس منٛز بشریت خٲطرٕ بحیثیت رہبر تہٕ رہنما آیہِ مقرر کرنہٕ۔ اور یُس انسان پننہِ زندگی منٛز گۄڈٕ یہِ دعویٰ کرِ کہِ میون رہبر تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اور امہِ پتہٕ پننہِ عملی زندگی منٛز یہِ ثٲبت کٔرِتھ کہِ پٔزۍ پٲٹھۍ چھُ میون رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز دُنیاہس منٛز تہٕ آخرتس منٛز کامیٲبی چھِ یقینی۔ وۄنۍ یُس انسان صرف دعویٰ کرِ، مگر عملی طور عملایہِ نہٕ پننہِ زندگی منٛز یہِ دعویٰ کینٛہہ، عملی طور دی نہٕ ثٲبت کٔرِتھ کہِ میون ہادی تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ پننہِ نتیجُک پانہٕ ذمہٕ دار۔ از آیہِ أسۍ رۄب سٕنٛدِس گرس منٛز أکِس خاص موضوعس تحت گٔے أسۍ جمع، یُس تۄہہِ بوٗزوٕ، استقبال رمضان۔ دُنیہُک قانوٗن چھُ، دُنیہٕچ ریٖت چھِ روٗزمٕژ، ییٚلہِ کٲنٛسہِ گرس کانٛہہ حساس مہمان چھُ آسان یِنہٕ وول، ییٚلہِ کٲنٛسہِ گرس کانٛہہ حساس مہمان چھُ آسان یِنہٕ وول، گرِکۍ سٲری بٲژ، لۄکٕٹۍ کیو بٔڑۍ چھِ آسان أمِس مہمانس استقبال کرنہٕ خٲطرٕ تیٲری کران۔ خاص کر سُہ مہمان یُس اتھ گرس ساروی کھۄتہٕ زیادٕ ٹوٹھ چھُ، یُس اتھ گرس ساروی کھۄتہٕ زیادٕ محترم چھُ اور بیٚیہِ یُس بار بار یِوان چھُ۔ سٲری گرِکۍ افراد چھِ آسان، أڑۍ چھِ آسان صفٲیی سۭتۍ، أڑۍ چھِ آسان مختلف قٕسمٕکۍ پکوان تیار کران۔ ہے، میٲنِس مہمانس چھُ یہِ پسند، أمِس چھُ یِتھ پٲٹھۍ پسند۔ أڑۍ چھِ آسان گرس زیب زیٖنت کران۔ سارنٕے ہُنٛد چھُ آسان ٹارگیٹ، ییٚلہِ یہِ مہمان یی، یہِ گژھِ سانہِ گرِ نیرُن کتھ حالتس منٛز؟ خۄش تہٕ خۄشحال۔ یہِ چھُ دُنیہُک قانوٗن۔ دُنیہٕکۍ قانوٗنن ہیٚچھنٲے أسۍ یہِ کہِ پرٛٮ۪تھ کانٛہہ گرٕ چھُ امہِ رنگہِ تیٲری کران، یُس تہِ یہِ مہمان سٲنِس گرس منٛز یی، یہِ گژھِ نیرُن سانہِ گرِ خۄشحال۔ وۄنۍ ییٚمہِ ساتہٕ اسہِ سانہِ زندگی منٛز سُہ مہمان یی، یُس نہٕ عام انسان آسہِ کینٛہہ، بلکہِ یہِ آسہِ رۄبہٕ سُنٛد مہمان۔ کٔمۍ سُنٛد مہمان آسہِ؟ أمِس دُنیہکِس مہمانس تہٕ رۄبہٕ سٕنٛدِس مہمانس کۭژاہ فرق گژھِ آسٕنۍ؟ یہِ مہمان تہِ چھُ یِوان سانہِ زندگی منٛز پرٛٮ۪تھ ؤری۔ اور مسلمان چھُ اتھ ماہِ رمضانس منٛز اکھ دعا کران۔ تراویح منٛز چھِ أسۍ عموماً اکھ دعا کران، اللهم أعد علينا رمضان أعواما عديدة وأزمنة مديدة ونحن في صحة وعافية۔ بہٕ چھُس ونان کہِ یہِ دعا چھُ پٔتمہِ ؤری یُس اسہِ موٚنگمُت چھُ تۄہہِ تہٕ مےٚ، اللہ تعالیٰ ہن چھُ سانہِ حقہٕ یہِ قبوٗل کوٚرمُت۔ اوے چھِ أسۍ وٕچھان وٕنکیٚس کہِ اسہِ ہوو اللہ تعالیٰ، انشاء اللہ اسہِ تھایہِ رب العالمین أمِس یِنہٕ وٲلِس رٮ۪تس تام تھایہِ اسہِ بصحت و سلامت، اور بیٚیہِ وٕچھِ اسہِ پننہِ زندگی منٛز یہِ بیٚیہِ مہمان۔ نتہٕ آسن واریاہ تِم یتھ بستی منٛز یِم تُہۍ زانان ٲسِو، پرُس ماہِ رمضانس منٛز ٲسۍ تۄہہِ سۭتۍ، از کتہِ چھِ؟ از چھِ قبرٕ کران۔ اللہ تعالیٰ کٔرِنکھ قبر پُرنوٗر۔ یا واریاہ چھِ تِم یِم پرُس ٲسۍ تۄہہِ سۭتۍ یتھ ماہِ رمضانس منٛز شریٖک، مگر از دِیَکھ نہٕ اللہ تعالیٰ موقعہٕ۔ تُہۍ ٲسِو وٕنۍ بوزان، اسہِ چھُ لون صٲب، صدر صٲب، سرجری چھس، وٕنہِ چھُ حیات، مگر سرجری دی نہٕ تٔمِس اجازت ماہِ رمضان چہِ روزٕ تھاونس۔ اللہ تعالیٰ کٔرنس تمہِ برونٛٹھٕے یہِ شفا یاب۔ اللہ تعالیٰ کٔرنس شفایہِ کامل عطا، شفایہِ عاجل عطا۔ مگر اسہِ پزِ اللہ تعالیٰ سُنٛد شُکر ادا کرُن کہِ تُہنٛدِ تہٕ میانہِ حق چھُ رب العالمینن یہِ دعا کوٚرمُت قبوٗل، اللهم أعد علينا رمضان أعواما عديدة۔ یتھ دۄہس منٛز تۄہہِ تہٕ مےٚ موٚنگمُت چھُ رۄبس، اے رۄبا، یہِ رمضان انُن پرٛٮ۪تھ ؤری میانہِ زندگی منٛز، وأزمنة مديدة، پرٛٮ۪تھ ؤری أنِتھ اور بیٚیہِ طویل عمرِ منٛز انُن یہِ میانہِ زندگی منٛز، ونحن في صحة وعافية، أسۍ آسو کتھ حالتس منٛز؟ بصحت و سلامت۔ گوٚو اللہ تعالیٰ ہن چھُ اسہِ یہِ کرم کوٚرمُت کہِ از چھِ أسۍ بصحت و سلامت أمِس مہمانس، نٔیِس مہمانس انتظارس منٛز اور استقبالس منٛز انشاءاللہ۔ وۄنۍ ییٚمہِ ساتہٕ دُنیٲوی طور أسۍ وٕچھان چھِ، دُنیٲوی طور یُس مہمان یِنہٕ وول چھُ آسان، اَسہِ چھِ آسان پَے أمِس چھُ فلٲنۍ سیُن پسنٛد۔ چوٗنٛکہِ کٔشیٖرِ ہُنٛد یُس ٹریڈِشنل چھُ اکھ اَسہِ وازوان بناوان، أسۍ چھِ سارنٕے مہمانن دِوان أسۍ۔ پتہٕ چھِ أسۍ وٕچھان، ہے، أمِس سٲنِس مہمانس ما چھُ کانٛہہ خاص چیٖز پسنٛد؟ أسۍ چھا کٔمی تھاوان تَتھ منٛز؟ أسۍ چھِنہٕ کٔمی تھاوان۔ یِتھَے پٲٹھۍ چھُ ییٚمہِ ساتہٕ اَسہِ رۄبہٕ سُنٛد یہِ مہمان، یہِ کُس مہمان؟ ییٚمِس ناو چھُ رمضان۔ ییٚمہِ ساتہٕ یہِ سانہِ زندگی منٛز یی، اَسہِ چھِ استقبال گوٚو سُے کرُن، ییٚلہِ أسۍ اَتھ چیٖزس سَنو، یہِ مہمان کِتھ پٲٹھۍ گژھِ سانہِ زندگی منٛز خۄش، یہِ کِتھ پٲٹھۍ گژھِ سانہِ گرِ خۄش، یہِ کِتھ پٲٹھۍ بنہِ پگاہ سانٮ۪ن گۄناہن ہُنٛد مغفرتُک ذٔریعہٕ۔ تِکیازِ اتھ ماہِ رمضانس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشہوٗر حدیث آسہِ تۄہہِ بوٗزمُت کہِ اکہِ دۄہ کھٔتۍ ممبرس پٮ۪ٹھ، پایے مبارک تھوٚو حضرت رسول کریم صلی اللہ علیہ وسلم گۄڈٕنِکِس پٲیِس، آمیٖن کوٚرُکھ۔ دوٚیِس پٲیِس کھٔتۍ کوٚرُکھ آمیٖن، ترٛیٚیمِس پٲیِس کھٔتۍ کوٚرُکھ آمیٖن۔ اور صحابہٕ ٲسۍ یہِ منظر وٕچھان، صحابہٕ ٲسۍ یہِ منظر وٕچھان کہِ یہِ اوس نہٕ معموٗل حضرت رسول کریم صلی اللہ علیہ وسلم کہِ تِم ٲسۍ ممبرس کھسان، آمیٖن ٲسۍ کران۔ امہِ پتہٕ کوٚرُکھ بیان کہِ مےٚ نِش آو جبریٖل امیٖن۔ جبریٖل کُس چھُ؟ یہِ چھُ کائنات کٮ۪ن فرشتن ہُنٛد سردار۔ جبریٖل چھُ کائنات کٮ۪ن فرشتن ہُنٛد سردار۔ نبی کریم صلی اللہ علیہ وسلم بیان کران کہِ جبریٖل آو، یہِ اوس کران دعا۔ دعا کُس اوس کران؟ جبریٖل۔ اور مےٚ کوٚرمس آمیٖن۔ یہِ دعا کیٛاہ آسہِ؟ امہِ دُہٕچ عظمت کیٛاہ چھِ؟ یُس منٛگان آسہِ فرشتن ہُنٛد سردار، یتھ آمیٖن آسہِ آسان کران امام انبیاءن ہُنٛد سردار۔ اکہِ طرفہٕ فرشتن ہُنٛد سردار، بیٚکہِ طرفہٕ امام الانبیاء۔ اتھ دُعاہس کۭژاہ اجابت آسہِ در دربارِ حضرت اللہ۔ ترٛےٚ دُعا کٔرۍ جبریٖلن، ترٛٮ۪شوٕنی پٮ۪ٹھ کوٚر آمیٖن حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِمن دُعاہن منٛز اوس اکھ دُعا، أرغم الله أنف عبد، تٔمِس انسان سٕنٛز نس گٔژھِنۍ خاک آلوٗد۔ نس خاک آلوٗد کیٛاہ گوٚو؟ ییٚلہِ انسان بُتھِ وٲے چھُ پٮ۪وان پتھر، یہِ کیٛاہ گٔے؟ یہِ گٔے انسلٹ۔ مطلب، یہِ گوٚو تباہ تہٕ برباد گژھُن۔ یہِ گوٚو تباہ تہٕ برباد گژھُن۔ تباہ تہٕ برباد گژھُن سُہ انسان، أدرك رمضان، ییٚمِس یہِ رۄبہٕ سُنٛد مہمان آو، أمِس تٔج نہٕ أمۍ سٕنٛز قدر کرٕنۍ، فلم يغفر له۔ ییٚمِس انسانس نہٕ یہِ مہمان امہِ رنگہِ توٚگ رٲضۍ کرُن کہِ یہِ گژھِ ہا أمِس رٲضۍ اور أمِس گژھِ ہا گۄناہن مغفرت۔ گوٚو اللہ تعالیٰ چھُ اَسہِ واریاہن موقعن منٛز بیٚیہِ اکھ موقعہٕ دِوان۔ ماہِ رمضان چھُ یِنہٕ وول، اگر پٔتمِس ؤریَس منٛز گۄناہ گٔے، وَلہٕ آز، يا باغي الخير أقبل، اے خیرٕکۍ طلبگارا، پکھ برونٛٹھ، آج موقع ہے تمہیں۔ آز چھُ ژےٚ اللہ تعالیٰ چانہِ زندگی منٛز یہِ مہمان بیٚیہِ اَکہِ پھِرِ یِوان۔ تم کو کوئی گارنٹی نہیں ہے کہ اگلے رمضان تک تم زندہ رہو گے۔ چھا گارنٹی اَسہِ؟ اَسہِ چھا پننہِ جایہِ لیکھِتھ دیُتمُت کٲنٛسہِ کہِ بہٕ آسہٕ نَیہِ ؤری زِندٕ؟ نہیں، بلکہِ اگر ژےٚ اللہ تعالیٰ ہن موقعہٕ دیُت نَے 2026 ماہِ رمضان کر حٲصِل، یِتنی چانہِ زندگی منٛز نیری، یہِ آسہِ تیُتھُے، یہِ آسہِ ناراض گوٚمُت، اللہ تعالیٰ بچٲیِن اَمہِ انجام نِش۔ انشاءاللہ کوٗشِش کرو استقبال کرنٕچ چھِ یِہوٚے اکھ فٲیدٕ کہِ أسۍ سمجھو أمِس مہمانس کیٛاہ چھِ ضروٗرت، یہِ کَمہِ چیٖز سۭتۍ گژھِ خۄش۔ أسۍ چھِ سٲری زانان کہِ دُنیہکِس مہمانس چھِ أسۍ دِوان چاے دِوان، بتہٕ دِوان، وازوان دِوان۔ یِم چھِ دُنہِچ فارملٹیز۔ یِتھے پٲٹھۍ چھُ أمِس ماہِ رمضانس تہِ پننہِ فارملٹیز۔ بٔڑ عبادت یا بوٚڑ چیٖز، بٔڑ ضیافت یۄس أمِس ماہِ رمضان، سۄ کیٛاہ چھِ؟ سُہ چھِ روزدٔری۔ سۄ چھِ روزدٔری۔ بیٚیہِ چھِ أسۍ ماہِ رمضان بغٲر تہِ یا ماہِ رمضانس منٛز تہِ بیٛاکھ أمِس ضیافت پسنٛد، سُہ کیٛاہ گٔے؟ نماز۔ اور یِمن ضیافتن منٛز چھِ أمِس ساروی کھۄتہٕ زیادٕ پسنٛد، ہُم تہِ چھِ پسنٛد، مگر ییٚمہِ خٲطرٕ أمِس مہمانس یہِ رُتبہٕ آو دِنہٕ، سُہ کیٛاہ گوٚو؟ شهر رمضان الذي أنزل فيه۔ یہِ مہمان کیٛازِ چھُ یوٗتاہ متبرک؟ یہِ مہمان کیٛازِ چھُ یوٗتاہ ذی وقار؟ یہِ مہمان کیٛازِ چھُ یوٗتاہ ذی عزت؟ تِکیٛازِ اللہ تعالیٰ ہن چھُ اتھ رٮ۪تس منٛز نٲزِل کوٚرمُت پنٕنۍ کِتاب۔ شهر رمضان، اتھ رٮ۪تس کیٛازِ آیہِ 12 رٮ۪تن منٛز ییٖژاہ فوقیت دِنہٕ، ییٖژاہ فضیلت دِنہٕ؟ تِکیٛازِ رۄب چھُ فرماوان، اتھ آیہِ امہِ موٗجوٗب فضیلت دِنہٕ، شهر رمضان الذي أنزل فيه۔ یہِ سورُے شرف چھُ أمِس مہمانس گژھان حٲصِل، اتھ وقتس حٲصِل، تِکیٛازِ اتھ منٛز آیہِ نٲزِل کرنہٕ قرآنِ کریٖم۔ اور اتھ أمِس مہمانس سۭتۍ چھُ، یہِ کُس مہمان؟ یہِ چھُ معنوی مہمان، یہِ چھُنہٕ کانٛہہ نفر کانٛہہ حظ۔ یہِ چھُ معنوی مہمان، یہِ چھُ اکھ زمانہٕ یِنہٕ وول۔ اتھ زمانس منٛز چھُ، چوٗنٛکہِ عموٗمی طور یہِ رٮ۪تھ چھُ کمیُک، رٮ۪تس تام چھُ امیُک خٲر، تِکیٛازِ اتھ رٮ۪تس منٛز چھُ أکِس رٲژ منٛز قرآنِ کریٖم نٲزِل گوٚمُت۔ إنا أنزلناه في ليلة القدر۔ وٕچھِو کۭژاہ عظمت چھِ أمِس مہمانس، اتھ ماہِ رمضانس کۭژاہ عظمت چھِ۔ فرمو نبی کریم صلی اللہ علیہ وسلم، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ اِنسانن اتھ أکِس رٲژ منٛز قیام کوٚر، یہِ زٲنِتھ کہِ یہِ چھُ میانہِ ایٖمانُک حصہٕ، بہٕ چھُس ایٖمان زٲنِتھ، ایٖمان کِس بُنیادس پٮ۪ٹھ کرِ یہِ اتھ رٲژ منٛز قیام، اور بیٚیہِ آسہِ أمِس اُمید کہِ اللہ تعالیٰ کرِ میانٮ۪ن گۄناہن مغفرت، غفر له ما تقدم من ذنبه، یِم تہِ أمِس پتھ کُن گۄناہ آسن گٔمٕتۍ، تِمن کرٮ۪س معاف حضرت اللہ جل شانہ۔ یہِ راتھ کتھ منٛز چھِ؟ یہِ راتھ چھِ أتھۍ رٮ۪تس منٛز۔ إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر۔ اکھ راتھ، یہِ راتھ کۭژاہ عظیٖم بنوو اللہ تعالیٰ ہن۔ خير من ألف شهر، 1000 رٮ۪تس کھۄتہٕ بہتر۔ اِکول نہٕ کینٛہہ، بلکہِ خیر، 1000 رٮ۪تس کھۄتہٕ بہتر چھِ یہِ اکھ راتھ۔ اللہ تعالیٰ کٔرِن یتھ جماعتس، تۄہہِ تہِ مےٚ سان کٔرِن اللہ تعالیٰ یتھ ؤریس منٛز لیلۃ القدرُک فیض نصیب۔ اے رب العالمین، اسہِ کر تِمن خوش نصیبن منٛز شٲمِل، یِمن یُس یتھ ؤریس منٛز لیلۃ القدرُک شب گژھِ نصیب۔ وۄنۍ ییٚمہِ ساتہٕ أمِس مہمانس اسہِ وٕچھ، أمِس چھِ ضیافت پسنٛد کٕم؟ روزدٔری۔ أمِس چھِ ضیافتس منٛز پسنٛد نماز، أمِس چھِ ضیافتس منٛز تلاوت قرآن، أمِس چھُ پسنٛد کہِ مُسلمان کرِ، میون یہِ میزبان کرِ یتھ رٮ۪تس منٛز کیٛاہ؟ یہِ کرِ ذکر و اذکار زیادے پہن، یہِ آسہِ زیادے پہن سوزان درود بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ آسہِ قرآنٕچ تلاوت زیادے پہن کران، یہِ آسہِ عام دۄہن مقابلہٕ یتھ رٮ۪تس منٛز زیادے پہن نوافلن ہُنٛد اہتمام کران۔ یِم چھِ أمِس ضیافت۔ کیٛاہ چھِ أمِس؟ یقیناً گژھِ یہِ اَمہِ سۭتۍ خۄش۔ یقیناً گژھِ یہِ اَمہِ سۭتۍ خۄش۔ مگر اگر أسۍ کُنہِ ساتہٕ تہِ مہمان یی، اَسہِ آسہِ گرس ڈیکوریشن تہِ کٔرمٕژ، اَسہِ آسن سٲری پکوان بنٲومٕتۍ، مگر ڈیکہٕ مٕژِتھ کروس نہٕ کتھ کینٛہہ۔ کتھ کروس نہٕ سیوٚد۔ یہِ مہمان کیٛاہ کرِ اتھ ضیافتس؟ أمِس چھا اتھ ضیافتس کانٛہہ وقار؟ تۄہہِ چھُو سٲرٕے تیٲری کٔرمٕژ، فُل ڈیکوریشن چھِ گرس، زیب و زینت چھِ، اتھ منٛز چھِنہٕ کُنہِ قٕسمٕچ کٔمی، کٕہٕنۍ آیٹم چھُنہٕ۔ چٲنِس گرس منٛز چھُ انٹرکانٹیننٹل، اتہِ چھُنہٕ کٕہٕنۍ پرابلم، اتہِ چھُنہٕ کٕہٕنۍ نعمت پرابلم۔ مگر أمِس مہمانس چھِنہٕ أسۍ رٕتۍ پٲٹھۍ کران کتھ۔ یہِ مہمان کیٛاہ کرِ؟ یہِ گژھِ خۄش کِنہٕ یہِ گژھِ ناراض؟ ہاں؟ کُس وَنان خۄش گژھِ؟ نا خۄش گژھِ۔ ہے، سیوٚد وَن حض۔ بہٕ چھُس وَنان، اگر اَسہِ سارے ضیافت آسن، تَمیُک اہتمام آسہِ کوٚرمُت، مگر سیوٚد کرہوس نہٕ کَتھ کِہیٖنۍ۔ گوٚو، اَتھ ضیافتس تہِ چھُ تیٚلی شوٗب، ییٚلہِ اَمیُک روح آسہِ موٗجوٗد، مہمان نوٲزی ہُنٛد روح آسہِ موٗجوٗد۔ سۄ کیٛاہ گٔے؟ خۄشکل۔ ییٚلہِ أسۍ روزدر روزان، نماز پران، تلاوت قرآن کران، یِمن سارنٕے چیٖزن ہُنٛد لُبہِ لُباب کیٛاہ چھُ؟ تہِ کوٚر قرآنن بیان۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے با ایمانو، ندا کمن چھُ؟ ایمان والٮ۪ن۔ اور ییٚمہِ ساتہٕ تہِ قرآن کریٖمس منٛز ایمان والٮ۪ن ندا چھُ یِوان، اتھ منٛز چھُ آسان خٲر سانہِ خٲطرٕ۔ کتب علیکم الصیام۔ اے با ایمانو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ اتھ چھُنہٕ دوٚیِم آپشن کانٛہہ۔ یُس انسان صحت مند آسہِ، یُس انسان صحت مند آسہِ، پننہِ گرِ آسہِ، أمِس چھُ اکوے آپشن، کیٛاہ؟ کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ روزن ہٕنٛدِس فرضیتس منٛز یُس اسلوب، یُس سٹائل اللہ تعالیٰ ہن اختیار کوٚر، سُہ کوٚر نہٕ اللہ تعالیٰ ہن اختیار نمازِ ہٕنٛدِس فرضیتس منٛز کینٛہہ۔ نمازِ مُتعلق کیٛاہ ووٚننہٕ؟ اقیموا الصلاۃ، نماز کٔرِو قٲیِم۔ زکوٰۃ کیٛاہ ووٚننہٕ؟ آتوا الزکوٰۃ، زکوٰۃ دِیِو۔ وللہ علی الناس حج البیت، حج کٔرِو سا۔ مگر ییٚتنَس روزن ہُنٛد ذِکِر آو، اَتنَس کوٚر اللہ تعالیٰ ہن ذِکِر کٕہُنٛد؟ سابقہٕ اقوامن ہُنٛد۔ یہِ روزدٔری چھَنہٕ صرف ژےٚ پٮ۪ٹھ فرض کینٛہہ، بلکہِ یہِ روزدٔری ٲس فرض، کما کتب علی الذین من قبلکم، یِتھے پٲٹھۍ آیہِ تۄہہِ پٮ۪ٹھ تہِ روزٕ فرض کرنہٕ، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ اقوامن پٮ۪ٹھ آسہٕ فرض آمژٕ کرنہٕ۔ اگر اللہ تعالیٰ ہن اسہِ روزن منٛز اشارٕ دیُت، یِم روزٕ آسہٕ تۄہہِ برونٛٹھ لُکن پٮ۪ٹھ تہِ فرض، تُہۍ کیٛاہ سمجھو اتہِ منٛز؟ یہِ چھُ اوپن ڈِبیٹ، پرواے چھُنہٕ کینٛہہ، أسۍ ما چھِ جمعہ کِس خطبس منٛز ییٚتنَس کتھ کران، یہِ چھُنہٕ صحیح روزان کینٛہہ۔ وٕنکیٚس چھُ درسی مجلس، أسۍ چھِ آمٕتۍ ییٚتنَس ہیٚچھنہِ تہٕ ہیٚچھناونہِ۔ بہٕ تہِ چھُس تۄہہِ سۭتۍ ہیٚچھان۔ بہٕ تہِ چھُس تُہنٛدِ کھۄتہٕ زیادٕ ہیٚچھان، تِکیازِ یہِ اَسہِ پوٚرمُت چھُ آسان، اگر نہٕ یہِ یوٗٹِلایز گژھِ، اگر نہٕ یہِ کٲنٛسہِ وَننہٕ یی، یہِ کیٛاہ، اَتھ کیٛاہ گژھِ؟ اَتھ چھِ کھَے لگان۔ یہِ چھُ علم، ییٚلہِ اَسہِ پوٚر، ییٚمہِ ساتہٕ أسۍ خرچاوو، یہِ چھُ بڑان۔ دُنیہُک مال کیٛاہ چھُ؟ دُنیہکِس مالس چھُ یہِ نۄقُص، أسۍ یوٗتاہ خرچاوو، تیوٗتاہ گژھِ کم۔ مگر علمس کیٛاہ فٲیدٕ چھُ؟ یہِ چھُ یوٗتاہ خرچاونہٕ یی، تیوٗتاہ چھُ یہِ بڑان۔ لہذا کٔرِتھ چھِ أسۍ سٲری ییٚتنَس ہیٚچھان تہِ تہٕ ہیٚچھناوان۔ بہٕ چھُس حض سوال کران، اَسہِ آیہِ نماز فرض کرنہٕ، پٔرِو سا نماز، زکوٰۃ دِیِو سا، حج چھُ حض تۄہہِ پٮ۪ٹھ فرض۔ یِمن ترٛٮ۪شوٕنی عبادتن مُتعلق آو نہٕ وننہٕ، یِم ٲسۍ تۄہہِ برونٛٹھ تہِ اقوام کران۔ حالانکہ اسہِ برونٛٹھ یِم اُمت آسہٕ، تِمن تہِ ٲس پننہِ رنگہِ یِم عبادتہٕ۔ مگر صرف پرٹیکولرلی آو روزن مُتعلق وننہٕ، کما کتب علی الذین من قبلکم۔ تُہۍ کیٛاہ سمجھو اتنس؟ کٲنٛسہِ چھا جواب؟ ٹھیٖک، تۄہہِ ووٚنوُ گۄڈٕ لفظ اصل، تہٕ اصلی چھُ کٲشِر پٲٹھۍ اللہ تعالیٰ دِوان اَسہِ حِصہٕ دِوان۔ أسۍ چھِ کُنہِ ساتہٕ گرس منٛز بچس ونان، "کر محنت، ہے محنت کر، وٕچھ ہمسایہِ سُنٛد بچہِ، تٔمۍ کٔر محنت۔" امہِ سۭتۍ کیٛاہ گژھان أمِس؟ أمِس بچس چھِ أسۍ اکھ آیڈیل دِوان۔ وٕنکیٚس چھُ یہِ بچہِ کیٛاہ کران؟ یہِ چھُ انڈر تربیت۔ مگر أسۍ چھِ أمِس اکھ آیڈیل ہاوان، وٕچھ ہمسایہِ سُنٛد بچہِ، أمۍ کٔر ییٖژاہ محنت، یہِ تہِ بنیو آفیسر۔ امہِ سۭتۍ کیٛاہ چھُ أمِس بچہِ گژھان؟ أمِس منٛز چھُ اکھ جذبہٕ گژھان، بہٕ گوٚژھُس ہُہنٛدِ کھۄتہٕ زیادٕ محنت کرُن، بہٕ گوٚژھُس ہُہنٛدِ کھۄتہٕ زیادٕ محنت کرُن، بہٕ بنہٕ أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ انسان۔ کما کتب علی الذین من۔ چونکہ یِم چیٖز چھِ، یِم چھِ أسۍ ہٮ۪کان پننہِ عقلہِ یِم فٲیدٕ بیان کٔرِتھ۔ اگر نہٕ اللہ تعالیٰ اَسہِ یہِ وَنہِ ہا تہِ، تیٚلہِ تہِ اوس اَسہِ روزدر روزُن۔ مگر کم سے کم یہِ فٲیدٕ چھُ میلان اَسہِ۔ کیٛاہ فٲیدٕ چھُ میلان؟ كما كتب على الذين من قبلكم۔ ہے، یِم روزٕ نہ چھِ تۄہہِ پٮ۪ٹھ فرض کینٛہہ، بلکہِ یِم آسہٕ تۄہہِ برونٛٹھ تہِ اقوامن پٮ۪ٹھ فرض۔ اللہ تعالیٰ چاہتا ہے، رۄب چھُ یژھان کہِ بہٕ وٕچھِ یہِ اُمت، اُمتِ محمد صلی اللہ علیہ وسلم نیریا اتھ عملہِ منٛز بہتر کِنہٕ سابق اُمت؟ اور انشاءاللہ اتھ کامہِ منٛز تہِ دِمو أسۍ ثٲبت کٔرِتھ کہِ اُمتِ محمد صلی اللہ علیہ وسلم چھِ اتھ کامہِ منٛز تہِ گریٹ، انشاءاللہ۔ كما كتب على الذين من قبلكم۔ گوٚو، اَسہِ گژھِ آسُن اکھ ذہن کمپٹیشنُک۔ اَسہِ حظ چھُ بحیثیت اُمت، یہِ چھُنہٕ صرف انفرادی طور کینٛہہ، بلکہِ یہِ چھُ اَسہِ من حیث القوم، من حیث الامت، اَسہِ چھِ اکھ کمپٹیشن کٔمِس سۭتۍ؟ یِم اَسہِ برونٛٹھ اُمت آس، تِم تہِ ٲسۍ روزٕ روزان، اَسہِ تہِ چھُ روزٕ روزُن۔ ہم ثابت کر کے دیں گے کہ نہیں، یہ امت ہر کام میں کیا ہے؟ بہتر ہے، انشاءاللہ۔ كما كتب على الذين من قبلكم۔ امہِ پتہٕ چھُ اللہ تعالیٰ، یُس مےٚ تۄہہِ ووٚن، أسۍ کرو مہمانس سارے قٕسمٕکۍ ضیافت پیش، مگر ڈٮ۪کہٕ مٔژھِتھ کرہوس نہٕ کتھ، سیوٚد کرہوس نہٕ کتھ کینٛہہ۔ سُہ گژھِ ہا ناراض کِنہٕ خۄش گژھِ؟ سُہ گژھِ ناراض۔ تِکیٛازِ یُس ضیافتُک روح چھُ، یُس ضیافتُک مغز چھُ، سُہ کیٛاہ چھُ؟ اگر کُنہِ ساتہٕ کٲنٛسہِ اِنسانس ضیافتس منٛز کمی آسہِ، چونکہ أسۍ تہِ چھِ گژھان، تُہۍ تہِ چھِو گژھان بطورِ مہمان، تُہُنٛد گرٕ تہِ چھِ یِوان مہمان۔ اگر کُنہِ ساتہٕ انتظامس منٛز کمی آسہِ، مگر خۄش پٲٹھۍ کرو أمِس مہمانس استقبال، تٔمِس چھا روزان یاد، یِمو روٚن نہٕ مےٚ کۄکُر، یِمو اوٚن نہٕ مےٚ کباب، یِمو أنۍ نہٕ مےٚ رِستہٕ؟ چھا یاد روزان؟ کبھی کوئی نہیں کہتا ہے۔ آز تام چھُنہٕ کٕہٕنۍ بوٚچھ دُنیاہَس منٛز وٕچھنہٕ آمُت کہِ ہے، مےٚ نہ سا رٔنِکھ یِم سِنۍ کینٛہہ۔ کیٛازِ؟ ییٚلہِ سُہ وٕچھان گرس منٛز سٲری بٲژ چھِ أمِس کِتھ پٲٹھۍ کران کتھ، أمِس چھُ احساس گژھان، نہ، میں ان کے دلوں میں رہتا ہوں۔ فرق کۭژاہ چھِ؟ انتظامن منٛز چھِ کمی، مگر أسۍ چھِ أمِس دِلہٕ سۭتۍ پیار کران۔ گوٚو، أمِس نِش چھُنہٕ پتہٕ یہِ انتظامن حیثیت روزان کِہیٖنۍ۔ تِکیٛازِ مہمان نوٲزی ہُنٛد روح کیٛاہ چھُ؟ أمِس انسان، أمِس مہمانس رُت استقبال کرُن، أمِس سۭتۍ خندٕ پیشٲنی سان پیش یُن۔ یِہوٚے روح چھُ ماہِ رمضانس تہِ۔ سُہ کیٛاہ چھُ؟ لعلکم تتقون۔ اللہ تعالیٰ چھُ اَسہِ ؤریَس منٛز اکھ رٮ۪تھ دِوان۔ اللہ تعالیٰ چھُ اَسہِ ؤریَس منٛز اکھ رٮ۪تھ دِوان، یَتھ رٮ۪تَس منٛز چھُ وَنان رب العالمین، یَتھ منٛز بٔنِو تقویٰ گُزار۔ اَمیُک مطلب گوٚو ماہِ رمضان برونٛٹھ تہٕ ماہِ رمضان پتہٕ چھِ تقویٰ چھُٹی کَرٕنۍ۔ اَمیُک مطلب گوٚو کہِ ماہِ رمضان برونٛٹھ تہٕ ماہِ رمضان پتہٕ چھِ تقواہَس کَرٕنۍ چھُٹی۔ صرف چھُ ماہِ رمضانَس منٛزٕے یوت اَسہِ مُتقی تہٕ پرہیزگار بندٕ بَنُن؟ نہ، بلکہِ أکِس مُسلمانَس چھیی نہٕ شوٗب توٚتَتھ تام، یوٚتَتھ تام تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ ہر سانس میں جب تک وہ متقی اور پرہیزگار نہ ہو۔ انسان گژھِ آسُن، چاہے خلوتس منٛز ٲسِن، جلوتس منٛز ٲسِن، سفرس منٛز ٲسِن، گرس منٛز ٲسِن، بیمار ٲسِن، صحت مند ٲسِن، امیر ٲسِن، غریب ٲسِن، خاتون ٲسِن، مرد ٲسِن، امیر ٲسِن، غریب ٲسِن، عربُک ٲسِن، عجمُک ٲسِن، أمِس چھُ شوٗب اور شوٗب صرف اور صرف یہِ گژھِ آسُن پرٛٮ۪تھ وقتہٕ انڈر آبزرویشن۔ تُہۍ چھِو آسان کُنہِ علاقس منٛز پکان حظ، اَتہِ چھُ آسان لیکھِتھ، "You are under CC camera۔" انسان کیٛاہ کران؟ چھُنہ روزان محتاط؟ انسان چھُ روزان محتاط۔ کیٛازِ؟ وٕنکیٚس چھِ مےٚ پٮ۪ٹھ کیمرٕچ نظر۔ مُمکِن چھُ یُس آپریٹر آسہِ، سُہ آسہِ وٕنکیٚس وٕچھان سکریٖن کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ ژےٚ بورڈ وٕچھُتھ، ژٕ چھُکھ تیٚلہِ تہِ آسان محتاط۔ مُمکِن چھِ بجلی آسہِ گٔمٕژ ڈسکنیکٹ، مگر ژےٚ چھُے توتہِ خوف آسان، نہ، مےٚ چھُ کیمرا۔ کیٛازِ؟ اتنس چھُ انسان پتہٕ سۄ حرکت کران یۄس پگاہ أمِس پریشٲنی ہُنٛد سبب بنہِ۔ ییٚمہِ ساتہٕ اسہِ تصور آسہِ، ییٚمہِ ساتہٕ اسہِ تصور آسہِ، میون رب چھُ میون رقیب۔ اللہ تعالیٰ سٕنٛدٮ۪ن ناون منٛز چھُ اکھ ناو الرقیب۔ رقیب کیٛاہ گوٚو؟ تۄہہِ ترِ اصل پٲٹھۍ فکرِ، یِتھ پٲٹھۍ CCTV camera چھُ، برابر چھُ امیُک معنی یِتھے پٲٹھۍ یِوان حظ۔ بیٚیہِ کُس؟ اگر أسۍ کُنہِ ساتہٕ کیمراہَس منٛز یِمو، اگر تھوڑا أسۍ دٔچھُن کھووُر ژَلو، یَتھ پٮ۪ٹھ نہٕ کیمرا فوکس کران چھُ، أسۍ ما یِمو کیمراہَس منٛز؟ مگر اللہ تعالیٰ ہَس نِش کۄس حیثیت چھِ اَسہِ؟ اللہ تعالیٰ ہَس نِش کۄس حیثیت چھِ؟ أکِس حدیث منٛز چھُ آمُت، اگر انہِ گٔٹہِ منٛز آسہِ، انہِ گٔٹہِ منٛز آسہِ أکِس کرٛہنِس پلس پٮ۪ٹھ، انہِ گٹہِ منٛز آسہِ أکِس کرٛہنِس پلس پٮ۪ٹھ اکھ کرٛہِنۍ ریٚیہِ پکان۔ اکھ چھِ کرٛہِنۍ ریٚیہِ، بیٚیہِ کتھ پٮ۪ٹھ چھِ؟ مضبوٗط چٹانہِ پٮ۪ٹھ چھِ۔ بیٚیہِ کتھ منٛز چھُ؟ تاریٖکی رٲژ منٛز۔ کانٛہہ انسان ہیٚکیا محسوٗس کٔرِتھ أمِس پکُن؟ اللہ تعالیٰ چھُ أمۍ سٕنٛز تہِ بوزان۔ اللہ تعالیٰ ہس چھُ یوٗتاہ پاور، تٔمۍ سٕنٛدِ رقابتُک چھُ یہِ منظر کہِ رۄب چھُ أمِس ریٚیہِ ہٕنٛز یہِ آہٹ تہِ بوزان۔ یوٗت کال نہٕ انسانس تصور آسہِ کہِ بہٕ کٔمِس رۄبس انڈر چھُس، ییٚمِس رۄبس نِش یہِ سورُے کائنات۔ تۄہہِ چھُ وُچھمُت، تُہۍ چھِ یپٲرۍ یہِ پھل وَوان حض، تِل گۄگُل پھل کوٗتاہ بوٚڑ چھُ آسان؟ یِژٕے حیثیت چھِ رۄبس نِش ییٚمہِ کائنات۔ کوٗتاہ بوٚڑ چھُ رۄبس نِش کائنات سورُے، یِتھ پٲٹھۍ تِل گۄگُل پھوٚل چھُ آسان۔ گوٚو اَسہِ اللہ تعالیٰ کیٛاہ چھُ؟ بیٚیہِ چھُ رۄب العالمین، "ان اللہ علیم بذات الصدور"۔ وُنہِ چھُ آسان دِلس منٛز خیال یِنَے، اللہ تعالیٰ چھُ آسان اَمیُک علم۔ گوٚو اَسہِ چھُنہٕ زندگی ہٕنٛدِس کُنہِ تہِ مرحلس پٮ۪ٹھ یہِ ایکسکیوز کہِ نہ سا صرف چھُ مےٚ ماہِ رمضانس منٛز متقی بنُن تہٕ اَمہِ برونٛٹھ کیٛاہ چھُ پتہٕ یہِ خۄش گژھِ۔ انسانس چھُ تقویٰ ہمیشہِ کامیٲبی ہٕنٛز ضمانت۔ ییٚمہِ ساتہٕ أمِس یہِ رٹنہٕ آو، ییٚمہِ ساتہٕ تہِ رنگے ہاتھو رٹنہٕ یی، یہِ آسہِ تتھ حالتس منٛز، یتھ حالتس منٛز أمِس اللہ تعالیٰ ناراض گژھِ، یہِ ٲسِن پتہٕ خبر کوٗتاہ نیک تہِ، أمۍ سُنٛد ٹھِکان کیٛاہ چھُ؟ نارِ جہنم۔ انما الاعمال بالخواتیم۔ البتہ ماہِ رمضانس منٛز کیٛازِ آو پرٹیکولرلی وننہٕ لعلکم تتقون؟ تِکیٛازِ ییٚمہِ ساتہٕ نہٕ ماہِ رمضانس منٛز تہِ أمِس انسانس یہِ ٹریننگ میلہِ، یہِ ماہِ رمضان چھُ اکھ سُہ مدرسہٕ، یہِ چھُ اکھ سُہ ٹایم پیریڈ یتھ منٛز أکِس مسلمانس تربیت چھِ یِوان کرنہٕ، ٹریننگ چھِ یِوان دِنہٕ۔ تِکیٛازِ ماہِ رمضانٕکۍ یِم روزٕ چھِ، یہِ چھُ ساروی کھۄتہٕ بہتریٖن اکھ سُہ ٹایم پیریڈ یتھ منٛز أکِس انسانس نفسس تربیت چھِ گژھان۔ کتھ پٮ۪ٹھ؟ صبرس پٮ۪ٹھ۔ نماز پرِ انسان، اورٕ آو انسان، أمۍ پٔر نماز، أمِس چھُ دُنیا وٕچھان۔ چونکہ نماز چھِ سُہ چیٖز یۄس بیٚکِس اَتھِ یِوان چھِ۔ زکوٰۃ دی، یہِ چھُ بیٚکِس یِوان اَتھِ۔ حج کرِ، یہِ چھُنہٕ روزان ژوٗرِ، مگر روزٕ ذٔریعہٕ کیٛاہ چھُ؟ ژےٚ چھُ گرس منٛز بِہِتھ، کھانے پینے کی چیزیں اویلیبل ہے، شہوت پوری کرنے کا آپ کے پاس وسائل ہے، مگر رب العالمین فرماوان، ییٚمہِ ساتہٕ تہِ أمِس انسانس عبودیتُک، بندگی ہُنٛد یہِ مظٲہرٕ کران چھُ، یدع طعامہ و شرابہ و شہوتہ من اجلی۔ گرس منٛز کُس أمِس وٕچھان؟ گھر میں اس کو کوئی دیکھنے والا نہیں ہے، لیکن پھر بھی یہ کھانا پینا شہوت کو چھوڑ دیتا ہے۔ کس لیے؟ اللہ کی رضا۔ اور اوے چھُ رب العالمین فرماوان، کل عمل ابن آدم لہ الا الصوم۔ کل عمل ابن آدم لہ الا الصوم۔ امہِ حدیثُک ترجمہٕ کیٛاہ گوٚو؟ امہِ حدیثُک معنی چھُ، رب چھُ فرماوان، بنی آدم یُس تہِ کانٛہہ عمل کرِ، یہِ چھُ أمِس پانس خٲطرٕ، الا الصوم، صرف چھس روزٕ میانہِ خٲطرٕ۔ یہِ چھا معقول؟ تۄہہِ کیٛاہ باسان اتھ حدیثس منٛز؟ ما توٚر فکرِ؟ کلہٕ پٮ۪ٹھ گوٚو نا؟ کیٛازِ گوٚو کلہٕ پٮ۪ٹھ؟ تِکیٛازِ نماز کسن خٲطرٕ پرنٲوِس؟ رب سٕنٛدِ خٲطرٕ۔ زکوٰۃ کتھ خٲطرٕ؟ حج۔ أسۍ یِم تہِ اعمال کران، تِم کَمہِ خٲطرٕ؟ رب سٕنٛدِ رضا خٲطرٕ۔ رب کیٛازِ فرماوان، کل عمل ابن آدم لہ، بنی آدم سٕنٛز سارے عملہٕ چھِ تٔمِس پانس کِس، الا الصوم، صرف چھس روزٕ میانہِ خٲطرٕ۔ اتہِ کیٛازِ آو وننہٕ صرف روزٕ میانہِ خٲطرٕ؟ حالانکہ أسۍ چھِ نماز تہِ پران رب سٕنٛدِ خٲطرٕ، ہم زکوٰۃ بھی رب کے لیے دیتے ہیں، ہم حج بھی رب کے لیے کرتے ہیں، ہم سارے نیک اعمال اللہ کے واسطے کرتے ہیں، پھر صیام کو کیوں کہا گیا؟ دراصل چھُ اللہ تعالیٰ یِمن روزن عام اعمالن مقابل سۄ حیثیت دِوان، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ تُہۍ بوزان چھِو بیت اللہ، کیٛاہ چھِو بوزان؟ تُہُنٛد ذہن کوکُن گژھان؟ خانہ کعبہ۔ حالانکہ یہِ تہِ چھُ بیت اللہ۔ یتھ منٛز أسۍ وٕنکیٚس بِہِتھ چھِ، یہِ تہِ چھُ، یہِ چھُنا رب سُنٛد گرٕ؟ کائناتس پٮ۪ٹھ، روئے زمینس پٮ۪ٹھ یِم تہِ مساجد چھِ، تِم چھِ رب سٕنٛدۍ گرٕ۔ تِم چھِ رب سٕنٛدۍ۔ مگر ییٚمہِ ساتہٕ أسۍ بوزان بیت اللہ، ہمارا ذہن کدھر جاتا ہے؟ کعبے کی طرف۔ حالانکہ یِم تہِ چھِ رب سٕنٛدی گرٕ۔ گوٚو، یِمن گرن مقابل چھِ تتھ گرس الگ حیثیت۔ کل عمل ابن آدم لہ۔ بنی آدم سٕنٛز سارے عملہٕ چھِ تٔمِس خٲطرٕ۔ الا الصوم۔ البتہ أسۍ چھِ سارے عملہٕ کران کٔمۍ سٕنٛدِ خٲطرٕ؟ محض برائے رضائے حضرت۔ مگر روزن یُس الگ حیثیت دِژ اللہ تعالیٰ ہن، روزن یُس الگ فضیلت دِژ اللہ تعالیٰ ہن، یہ کسی عبادت میں نہیں ہے۔ اتھ چھُ الگٕے صفت۔ تِکیازِ أکِس حدیث منٛز کوٚر بیان نبی کریم صلی اللہ علیہ وسلم، اکھ بندٕ ییٚمہِ ساتہٕ عمل کران چھُ، ییٚمہِ ساتہٕ اکھ بندٕ اکھ نیکی کران چھُ، أکِس نیکی چھُ اللہ تعالیٰ دِوان 10 گنہٕ ثواب۔ کوٗتاہ؟ اگر ژٕ 1 رۄپے خرچاوکھ فی سبیل اللہ، ژےٚ دِیی اللہ تعالیٰ کوٗتاہ ثواب؟ أکسٕے رۄپیہِ ہُنٛد نہٕ کینٛہہ، بلکہِ ژےٚ دِیی اللہ تعالیٰ 10 گنہٕ ثواب۔ زن تہِ خرچٲیی ژےٚ کٔژ رۄپیہِ؟ 10 رۄپیہِ۔ اگر ژٕ اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ اکھ رکعت نماز پرکھ، ژےٚ دِیی اللہ تعالیٰ 10 گنہٕ اجر۔ اور ییٚلہِ اللہ تعالیٰ چٲنۍ ادا پسند یی، یہِ چھُ مِنِمم۔ 10 گنہٕ کیٛاہ چھُ؟ مِنِمم۔ میکسِمم کوٗتاہ چھُ؟ الی 700 ضعف۔ 700 گنہٕ۔ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کُنہِ عملہِ یہِ مِنِمم اور میکسِمم اجر تھوٚومُت مقرر کٔرِتھ۔ الا الصوم۔ روزن کیٛاہ چھُ؟ روزن چھُ ان لِمِٹ۔ انما یوفی الصابرون اجرہم بغیر حساب۔ مفسرین چھِ ونان کہِ اتہِ نَس کُس عمل چھُ مراد؟ اتہِ نَس چھُ مراد روزدار۔ پرٛٮ۪تھ کُنہِ عملہِ دِیی ژےٚ اللہ تعالیٰ 10 گنہٕ پٮ۪ٹھٕ کوٗتاہ تام؟ 700 گنہٕ تام۔ مگر یہِ چھُ لِمٹس منٛز۔ 10 گنہٕ چھُ مِنِمم، 700 گنہٕ چھُ میکسِمم۔ مگر روزدٔری، اس کا کیا ہے؟ ان لِمِٹ۔ اتھ چھُنہٕ 700 گنہٕ تہِ کِہیٖنۍ، اتھ چھُ امہِ علاوٕ۔ انما یوفی الصابرون۔ اور اوے چھُ رب العالمین فرمان، کل عمل ابن آدم لہ الا الصوم وانا اجزی بہ۔ بہٕ ہسا دِمہٕ امیُک اجر۔ اے ربا، منگان چھی، یِم أسۍ روزٕ تھاوان چھا، یِم أسۍ روزٕ تھاوو، ربا، یِم کر پننہِ بارگاہہِ منٛز قبوٗل۔ اے ربا، اسہِ دِزِ پانے جزا۔ البتہ یُس روزن ہُنٛد روح چھُ، سُہ کیٛاہ چھُ؟ تقویٰ۔ مےٚ ووٚن، انسان گژھِ آسُن ماہِ رمضان برونٛٹھ تہِ، ماہِ رمضان پتہٕ تہِ، یہِ گژھِ آسُن کیٛاہ؟ متقی تہٕ پرہیزگار بنُن۔ البتہ روزن منٛز گژھِ گژھُن أمِس زیادَے پہن امیُک تقوہُک مظٲہرٕ گژھُن۔ سُہ کِتھ پٲٹھۍ گژھِ؟ تِکیٛازِ یِہوٚے چھُ اصلی عبادتُک مغز۔ یِہوٚے چھُ اصلی عبادتُک روح۔ ییٖتۍ کال نہٕ امہِ عبادتہٕ سۭتۍ ژےٚ منٛز، چٲنِس اخلاقس منٛز، میٲنِس اخلاقس منٛز سۄ بہتری یی، جو اللہ تعالیٰ ہم سے چاہتا ہے، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ اَسہِ صرف روزان، أسۍ دِوان فاقہٕ۔ اوے فرمو نبی کریم صلی اللہ علیہ، رب صائم، رب صائم۔ کینٛہہ روزدار چھِ تِم تہِ آسان، کینٛہہ روزدار چھِ تِم تہِ آسان، یِمن نہٕ روزدٔری منٛز الا الجوع، صرف اور صرف کیٛاہ میلان؟ فاقہٕ میلان۔ رب صائم۔ واریاہ روزدار چھِ تِم تہِ آسان، یِمن نہٕ روزدٔری منٛز فاقگی علاوٕ کِہیٖنۍ چھُ میلان۔ کیٛازِ؟ بہٕ چھُس اکثر جاین ونان حض، یِم اسہِ عبادات چھِ شریعتس منٛز، اگر نہٕ یِمن شریعتن کٮ۪ن عباداتن منٛز سٲنِس اخلاقس منٛز بہتری ظٲہِر گٔے، کمہِ سۭتۍ؟ عبادتہٕ سۭتۍ، نمازِ سۭتۍ، روزٕ سۭتۍ، زکوٰۃ سۭتۍ، حج سۭتۍ۔ زٲنۍزیو، تیٚلہِ چھِ أسۍ یہِ عبادت عادتاً کران۔ کیٛاہ کران؟ یُتھ نہٕ مُشکِل گژھِ، یہِ چھُس بہٕ پننہِ خٲطرٕ تہِ وَنان۔ کیٛازِ جب آپ میری نماز میں وہ اثر نہیں دیکھتے ہیں، جب آپ میرے اخلاق میں وہ اچھائی نہیں دیکھتے ہیں، کیونکہ میں نمازی ہوں، تیٚلہِ گژھِ زانُن کہِ بہٕ چھُس وۄتھا بیٹھی کران، بہٕ چھُس پنُن وقت ضایع کران۔ یہ عبادت نہیں ہے بلکہ عادت ہے۔ یہِ چھُ اَسہِ گوٚمُت من حیث الکون۔ کیٛازِ رۄب چھُ فرماوان، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نماز متعلق چھُ رب العالمین فرماوان، بے شک چھِ نماز رُکاوان کمہِ نِش؟ فاحشاتو نِش تہٕ منکراتو نِش۔ اور رۄب چھُ فرماوان، ان، بے شک۔ مگر میں دیکھتا ہوں کہ نہ میری نماز مجھے فاحشات سے روکتی ہے اور نہ منکرات سے روکتی ہے۔ میٲنۍ نماز چھنہٕ، بہٕ چھُس نہٕ وٕچھان نمٲز نہ فاحشاتو نِش رُکان تہٕ نہ منکراتو نِش رُکان۔ اَکٲے کتھ ہیٚکہِ ٲسِتھ، دۄیو کتھو منٛز ہیٚکہِ ٲسِتھ اَکٲے کتھ۔ یا تہِ آسہِ نعوذ باللہ اللہ تعالیٰ سُنٛد کلام غلط، ہیٚکہِ ٲسِتھ، العیاذ باللہ۔ نتہٕ کیٛاہ چھُ؟ دوٚیِم کیٛاہ چھُ؟ پھر میری نماز نماز نہیں۔ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ اَکوے فٲصلہٕ۔ میری نماز وہ نماز نہیں۔ میٲنۍ نماز چھَنہٕ سۄ نماز یۄس رۄب سٕنٛدِس دربارس منٛز قبوٗل گژھان چھِ۔ میٲنۍ نماز چھَنہٕ میانہِ کلہٕ ہیوٚر کھسانٕے۔ ہرگاہ یہِ نماز رۄب سٕنٛدِس دربارس منٛز قبوٗل آسہِ ہا گژھان، تیٚلہِ آسہِ ہا اَمہِ نمازِ ہُنٛد اثر میٲنِس اخلاقس پٮ۪ٹھ، میٲنِس کردارس پٮ۪ٹھ۔ اور وہ نظر آتا نہیں، تو اس کا مطلب میں کیا کر رہا ہوں؟ اَسہِ چھُ عادت گوٚمُت۔ أسۍ چھِ عبادت کران عادتاً۔ بانگ بوٗز، ترٛوو دُکان، تھوٚو پتھر، دُکان کوٚر بنٛد یا آفسہٕ منٛز ووت تھوٚد یا بیٚیہِ کُنہِ، یتھ تہِ کامہِ آسہِ۔ اَسہِ چھُ عادت گوٚمُت۔ یہِ چھُ عادت۔ ژاو مسجد تہٕ پٔرٕن نٮ۪ماز، نہ چھِ أمِس پَے آسان مےٚ کیٛاہ پوٚر، نہ چھِ أمِس آسان پَے کہِ بہٕ کَتہِ اوسُس۔ مگر کم سے کم أمِس گژھِ خیال آسُن، یُس یہِ مسجد اَژان چھُ، أمِس پٮ۪ٹھ چھِ آسان معاشرٕچ نظر، أمِس چھِ آسان سٲری لُکھ وٕچھان۔ ییٚتہِ اگر کانٛہہ کانٛڈ چھُ کران، تٔمِس چھِ وَنان، "ہے، ژٕ چھُکھ بے نمٲز، ژٕ چھُکھ اَوَے کران یہِ۔" ییٚتہِ چھِ وَنان کٲنٛسہِ، "ہے، ژٕ نماز چھُکھ پَران، ژٕ کیٛازِ کران؟" یہِ چھِس وَنان۔ بے نمٲزی چھا وَنان کانٛہہ؟ بے نمٲزی چھُنہٕ کٕہٕنۍ وَنان۔ کیٛازِ؟ لُکن چھِ پَے، معاشرس چھِ پَے کہِ یُس اِنسان مسجد ژاو، یُس اِنسان نماز پَرن وول اوس، أمِس نِش چھَنہٕ یہِ توقع یہِ کران چھُ۔ پتہٕ چھِ لُکھ وَنان، "بہٕ چھُس نمازِ بغٲرٕے ٹھیٖک۔" یی چھا وَنان؟ میں بار بار یہ لفظ دہراتا ہوں۔ بہٕ چھُس اکثر جایَن یہِ لفظ دۄہراوان۔ کیٛازِ؟ پرابلم کیٛاہ چھِ؟ أسۍ چھِنہٕ وٕنکیٚس ہٮ۪کان پننہِ اخلاق سۭتۍ پننہِ اسلامٕچ نُمٲیندگی کٔرِتھٕے۔ سون دیٖن چھُ پھٔہلیومُت اخلاقس سۭتۍ۔ مگر اَسہِ آو وننہٕ کہِ تُہُنٛد دیٖن آو پھٔہلاونہٕ تلوارِ سۭتۍ۔ اور اَسہِ چھُ بیہان، کیٛازِ چھُ بیہان؟ ییٚلہِ أسۍ پنُن کردار وٕچھان۔ تِکیٛازِ اگر أسۍ پنُن کردار آسہِ ہا رُت، أسۍ ہٮ۪کہو اَصٕل پٲٹھۍ ؤنِتھ، "ہے نہ، یہِ چھُ نامُمکِن، یہِ چھَنہٕ میٛٲنِس دٮ۪ماغس منٛز اَسُن لایق کَتھٕے۔" کیٛازِ؟ اَسہِ چھَنہ پَے أسۍ کِتھۍ چھِ۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نمازِ ہُنٛد روح کیٛاہ چھُ؟ نمازِ ہُنٛد مغز کیٛاہ چھُ؟ یہِ نماز گژھِ ژےٚ رُکاوٕنۍ فاحشات تہٕ منکراتو نِش۔ جب آپ کی نماز آپ کو، جب میری نماز مجھے نہ فاحشات سے روکتی ہے، نہ منکرات سے روکتی ہے، تو اس کا مطلب کیا ہے؟ میں عادتاً نماز پڑھتا ہوں، یہ عبادت نہیں۔ اور وۄنۍ چھُ اَسہِ یِنہٕ وول کیٛاہ؟ ماہِ رمضان۔ ییٚمہِ ساتہٕ نہٕ أسۍ ماہِ رمضان چہِ روزٕ، یِم روزٕ تھٲوِتھ، ییٚمہِ ساتہٕ نہٕ میٲنِس اخلاقس منٛز بہتری لبنہٕ یِیہِ، پھر کیا ہے؟ رب صائم لیس له من صیامه الا الجوع۔ کیٛاہ أسۍ گژھو اَتھ حدیثس، أسۍ گژھو اَمہِ حدیثٕکۍ شِکار؟ نعوذ باللہ، اَسہِ چھا یِہوٚے وۄنۍ سزا رَٹُن دُنیاہَس منٛز؟ اَکھ کَرو أسۍ دۄہَس فاقہٕ، اَکھ کَرو أسۍ فاقَن ہٕنٛز سختی برداشت، بیٚیہِ کیٛاہ میلہِ اَسہِ پَتہٕ لاسٹَس؟ زیٖرو۔ یہی چاہتے ہیں ہم؟ أسۍ چھِ اَمی موٗجوٗب ماہِ رمضانَس استقبال کران۔ یہِ چھُ تُہنٛدِ، مےٚ پانَس خٲطرٕ تہِ، یہِ چھُ تۄہہِ خٲطرٕ تہِ۔ تِکیٛازِ یۄس تہِ تُہۍ تہٕ بہٕ عمل کرو، ژٕ پننہِ عملہِ ذمہٕ دار، بہٕ پننہِ عملہِ۔ مگر کم سے کم چھُنہ مےٚ سونٛچُن، جو میں کام کر رہا ہوں، یُس بہٕ کٲم کران چھُس، مےٚ چھا پٮ۪وان پَلہِ کینٛہہ اَتہِ؟ مےٚ چھا کینٛہہ یِوان حٲصِل اَتہِ؟ تِکیٛازِ تیٚلہِ کیٛازِ فرموو نبی کریم صلی اللہ علیہ وسلم، "رب صائم لیس له من صیامه الا الجوع"؟ کینٛہہ روزدار چھِ تِم تہِ آسان، یِمن نہٕ روزدٔری منٛز فاقگی علاوٕ، فاقہ علاوٕ کِہیٖنۍ میلان چھُ۔ "ورب قائم لیس له من قیامه الا السهر"۔ واریاہ قیام کرن وٲلۍ چھِ تِم تہِ آسان، یِمن نہٕ قیام اللیل منٛز وُنِندرِ بغٲر کِہیٖنۍ میلان چھُ۔ واریاہ وٕچھُکھ تِم تہِ۔ واریاہ وٕچھُکھ تِم تہِ، یِمن نہٕ قیام اللیلس منٛز وُنِندرِ بغٲر کِہیٖنۍ میلان چھُ۔ کیا ہم بھی چاہتے ہیں ہم اسی میں شامل ہو جائیں؟ نہیں۔ بلکہ اَسہِ چھُ اُمید تھاوٕنۍ، یُس یہِ قرآن، شہرِ قرآن یِنہٕ وول چھُ، یُس یہِ ماہِ رمضان یِنہٕ وول چھُ، یِمن متعلق اَسہِ بشارت دِژ حضرت رسول کریم صلی اللہ علیہ وسلم، "الصیام والقرآن یشفعان للعبد یوم القیامہ"۔ أسۍ سٲری چھِنہ ژھانڈان اللہ تعالیٰ گژھِ اَسہِ محشر کِس میدانس منٛز، چونکہ أسۍ چھِ کوتاہی کران۔ أسۍ کَتہِ چھِ ولی اللہ؟ أسۍ کَتہِ چھِ اللہ تعالیٰ سٕنٛدۍ اولیاء؟ أسۍ چھِ گۄناہ گار بندٕ۔ مگر تیٚلہِ تہِ چھِ اُمید کہِ، اکھ اُمید چھِ کہِ محشر کِس میدانس منٛز کرِ اَسہِ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کرن شفاعت شہداء تہٕ صالحین۔ اَسہِ چھِ اُمید کہِ اَسہِ کرِ شفاعت قرآن کریم تہٕ روزٕ دٲری۔ اُمید چھےٚ نا؟ فرمو رسول کریم صلی اللہ علیہ وسلم، یہِ قرآن وۄتھِ کتہِ؟ محشر کِس میدانس۔ اے ربا، یہِ میون چون بندٕ، یہِ اوس میٲنۍ تلاوت کران رات دۄہ۔ أمِس اوس وُنِندٕر گژھان میٲنۍ تلاوت کران کران۔ ربا، بہٕ چھُسے منگان۔ کٔمِس منگان؟ منگن وول کُس آسہِ؟ قرآن مجید۔ قرآن مجید ییٚمہِ ساتہٕ فریاد کرِ کٔمِس؟ ربس۔ اے ربا، بہٕ چھُسے منگان، مےٚ دِ اجازت، بہٕ کرٕ ہا چٲنِس أمِس بندس سفٲرِش، فیشفعان۔ یِتھے پٲٹھۍ کرِ روزٕ دٲری تہِ رب سٕنٛدِس دربارس منٛز التجا، اے ربا، بندٕ چھُ چون، مگر روزٕ دٲری اوس، روزٕ در اوس روزان، مےٚ اوس قدر کرن وول، مےٚ اوس کوتاہی ٲسٕس گژھان، مگر قدر کرن وول اوس۔ ربا، وۄنۍ دِ مےٚ اجازت، بہٕ کرٕ ہا أمِس سفٲرِش۔ فیشفعان۔ بیان کوٚر رسول کریم صلی اللہ علیہ وسلم، قرآنٕچ سفٲرِش تہِ کرِ قبول رب العالمین، اور ماہ رمضانٕچ سفٲرِش تہِ کرِ قبول حضرت رب العالمین۔ اللہ تعالیٰ کٔرِن یتھ جماعتس خٲطرٕ تہِ نصیب۔ اے ربا، اسہِ تہِ تھاو قرآنٕچ تہٕ ماہ رمضانٕچ شفاعت نصیب محشر کِس میدانس منٛز۔ البتہ یُس روزن ہُنٛد پیغام چھُ، یُس روزٕ دٲری ہُنٛد اصلی روح چھُ، یُس روزٕ دٲری ہُنٛد اصلی مغز چھُ، سُہ گوٚو لعلکم تتقون۔ اگر نہٕ اَسہِ روزٕ دٲری منٛز فاقہ علاوٕ کِہیٖنۍ میلیو، تیٚلہِ چھِ أسۍ ساروی کھۄتہٕ بدنصیٖب اِنسان۔ نتہٕ اگر أسۍ روزٕ دار روزو، تیٚلہِ چھُ اَسہِ ہیٚچھناوان اخلاق حضرت رسول کریم صلی اللہ علیہ وسلم۔ تقویٰ کیٛاہ گوٚو؟ تقویٰ گوٚو، هو أن تجعل بينك وبين عذاب الله وقاية۔ انسان بنایہِ پانس تہٕ نارِ جہنمس درمیان کیٛاہ؟ اکھ ٹھوٚر اکھ۔ ٹھوٚر کِتھ پٲٹھۍ بناوو؟ ییٚتہِ چھِ آز سردی ہُنٛد موسم، چھُنہ؟ تھوڑا گوٚو موسمس منٛز چینج، مگر تیٚلہِ تہِ چھُ وٕنکیٚس سارنٕے لٲگِتھ موٚٹۍ موٚٹۍ پلو۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اکھ ٹھوٚر اکھ کَمہِ نِش؟ یہِ چھُ بچاوان اَسہِ سردی۔ اکھ خاتوٗن چھِ بٕتھِس پننِس لاگان لباس، پردٕ کران۔ کیٛازِ؟ اگر أمِس غیر محرم سٕنٛز نظر أمِس پٮ۪ٹھ پیٚیہِ، یہِ ہیٚکہِ فتنُک شکار گٔژھِتھ۔ گوٚو، یہِ چھُ پانس تہٕ اتھ فتنس بناوان ٹھوٚر کَمہِ سۭتۍ؟ پنُن پردٕ سۭتۍ۔ یِتھے پٲٹھۍ أسۍ چھِ وَنان تقویٰ۔ پرٛٮ۪تھ کانٛہہ سۄ کٲم کر، ییٚمہِ کامہِ سۭتۍ ژٕ پانس تہٕ نارِ جہنمس درمیان کیٛاہ کرکھ؟ اکھ دیوار کرکھ کھڑا۔ سُہ کَمہِ سۭتۍ گژھِ؟ ییٚمہِ ساتہٕ ژٕ رۄب سٕنٛدۍ تِم سٲری احکام بجا انکھ، ٹھوٚر گژھِ پانے پٲدٕ۔ ییٚمہِ ساتہٕ ژٕ رۄب سٕنٛدۍ تِم سٲری چیٖز ترک کرکھ، ییٚمہِ نِش ژےٚ اللہ تعالیٰ ونان چھُے، یِم کر ترک۔ اور اتھ منٛز کیٛاہ آو؟ اتھ منٛز آیہِ لۄکٹہِ کھۄتہٕ لۄکٕٹ کٲم تہِ، بڑِ کھۄتہٕ بٔڑ کٲم۔ إماطة الأذى عن الطريق صدقة۔ نبی کریم صلی اللہ علیہ وسلم فرمو، اگر وتہِ ٲسِو پکان، وتہِ منٛز آسہِ کانٛہہ تکلیف دہ چیٖز، کیُل آسہِ، کٔنۍ آسہِ، کوٚنٛڈ آسہِ، ییٚمہِ سۭتۍ تہِ لُکن پکن والٮ۪ن تکلیف واتہِ، یہِ ٲسِو کران دوٗر۔ یہِ تہِ بنہِ چانہِ جنتس منٛز دٲخل گژھنُک سبب، تِکیازِ نبی کریم صلی اللہ علیہ وسلم فرمو، اتقوا النار، نارِ جہنم نِش بچٲیِو پنُن پان، ولو بشق تمرة، اگرچہ کھٔزرُک اوٚڑ حصہٕ آسہِ۔ کھٔزٕر کوٗتاہ بوٚڑ آسان؟ زیادٕ سے زیادٕ آسان چھُ 1 آنٛچ، 1.5 آنٛچ۔ أسۍ مانو 3 آنٛچ تہِ چھُ کھٔزرَس سایز۔ 3 آنٛچن کرو أسۍ زٕ حصہٕ، اَتہِ کوٗتاہ روٗد؟ اَمہِ سۭتۍ کھسہِ یَڈ۔ مگر اگر ژٕ اکھ یہِ اوٚڑ کھٔزٕر تہِ دِکھ فی سبیل اللہ، اگر اللہ تعالیٰ ہس پسند آیہِ، رب العالمین ہیٚکہِ ژےٚ نارِ جہنم نِش بچٲیِتھ اَمہِ نصفہٕ کھٔزٕر سۭتۍ۔ گوٚو، انسان گژھِ نہٕ کُنہِ تہِ نیک عملہِ، لا تحقرن من المعروف شيئا ولو أن تلقى أخاك بوجه طلق۔ کُنہِ تہِ نیک کامہِ گژھِ انسان مسٲیی زانُن، کُنہِ تہِ نیک کامہِ گژھِ انسان، ہے، وۄنۍ کیٛاہ گژھِ امہِ سۭتۍ؟ ولو أن تلقى أخاك بوجه طلق۔ نبی کریم صلی اللہ علیہ وسلم فرموے، اگر ژٕ کٲنٛسہِ مسلمان بٲیِس میلکھ کِتھ پٲٹھۍ؟ ابتسامك لوجه أخيك صدقة۔ اگر ژٕ پننِس مسلمان بٲیِس سمکھکھ، ژےٚ آسی بُتھِس پٮ۪ٹھ مسکراہٹ، اتھ تہِ دی اللہ تعالیٰ ژےٚ جزا۔ تِکیٛازِ یہِ تہِ چھُ صدقہٕ۔ گوٚو، اتھ تقواہس منٛز کیٛاہ یی؟ اتھ تقواہس منٛز یِن سٲری نیک اعمال، یِم أسۍ بجانو۔ اتھ تقواہس منٛز یِن تِم سٲری بد اعمال، یِم أسۍ ترک کرو۔ یِہوٚے چھُ اصلی ماہ رمضانُک پیغام۔ ییٚمہِ ساتہٕ تہِ اتھ ماہ رمضان کِس اتھ رٮ۪تس منٛز أسۍ پننِس نفسس ٹریننگ دِتھ، اسہِ منٛز یہِ تقوی حٲصِل گژھِ، مےٚ ووٚن، ساروی کھۄتہٕ بوٚڑ موقعہٕ چھُ میلان انسانس، تِکیٛازِ یہِ باقٕے یِم اعمال چھِ، یِم ہٮ۪کو أسۍ کُنہِ ساتہٕ، یِم ہٮ۪کو أسۍ کُنہِ ساتہٕ بیٚکِس ہاونہٕ خٲطرٕ انجام دِتھ۔ تِکیٛازِ بعض اہل علم چھِ ونان، یُس مےٚ حدیث پوٚر تۄہہِ برونٛٹھ کنہِ، كل عمل ابن آدم له إلا الصوم فإنه لي۔ اتھ چھُ ابن حجر العسقلانی رحمۃ اللہ علیہ، أمۍ سُنٛد چھُ اکھ کتاب بخاری شریفُک شرح، تتھ چھُ ناو فتح الباری۔ کیٛاہ چھُس ناو؟ فتح الباری۔ یہِ چھُ بخاری شریفٕچ شرح۔ بخاری شریفس چھِ تقریباً 100 کھۄتہٕ زیادٕ شرح۔ ساروی کھۄتہٕ مایہِ ناز شرح کیٛاہ چھُ امیُک؟ فتح الباری۔ یہِ کٔمۍ چھِ لیٖچھمٕژ؟ ابن حجر، علی بن ابن حجر العسقلانی۔ یہِ اوس یمنُک۔ أمۍ چھِ یہِ کِتاب لیٖچھمٕژ۔ اتھ کیٛاہ چھُ ناو؟ فتح الباری۔ أمۍ چھُ اتھ حدیثس تحت 10 اقوال کٔرمٕتۍ بیان کہِ امہِ حدیثُک معنی کیٛاہ چھُ۔ أسۍ اگر سارے عبادتہٕ چھِ کران کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ رضامندی خٲطرٕ، مگر اتھ حدیثس کیٛاہ چھُ معنی؟ اتھ منٛز چھُ یہِ لیکھان اکھ معنی یہِ تہِ، اکھ ووٚن مےٚ توٚتام کہِ یہِ اضافت چھِ اضافت تشریف۔ یِتھ پٲٹھۍ أسۍ ونان چھِ بیت اللہ، کعبہس، یِتھے پٲٹھۍ چھِ، نتہٕ چھِ سارے مساجد اللہ تعالیٰ سٕنٛدۍ گرٕ، مگر اتھ بیت اللہس آیا اکھ الگٕے شرف عطا کرنہٕ۔ بیٛاکھ قول چھُ ونان ابن حجر، دپان، یُس یہِ روزدٔری چھِ، روزدٔری چھِ سۄ عمل یتھ منٛز نہٕ ریا دٲخل گژھِ۔ ریا کٲری کیٛاہ گٔے؟ ریا کٲری گٔے کٲنٛسہِ ہاوُن۔ أسۍ چھِ کانٛہہ عبادت کران، کانٛہہ عمل کرو، کٔمِس سٕنٛدِ خٲطرٕ؟ کٲنٛسہِ ہاونہٕ خٲطرٕ۔ مگر روزدٔری منٛز چھُنہٕ یہِ تصوُرٕے۔ کیٛازِ؟ مےٚ ووٚن، أسۍ پرو نٮ۪ماز، أسۍ وَنو، ہے وَلہٕ، أسۍ پرو نٮ۪ماز، لُکھ دَپَن، ہے، یہِ چھِ نٮ۪مٲزۍ، پَتہٕ کر کانٛڈَس۔ وٕنکیٚس چھِ واریاہ تِم تہِ۔ یہِ گوٚو اَسہِ کٔشیٖرِ منٛز تجرُبہٕ۔ أسۍ ٲسۍ سعودی عربَس منٛز بسان، مےٚ اوس واریاہ زِندگی گُزٲرمٕژ تَتہِ۔ تَتہِ اوس بَنیومُت اَسہِ اَصٕل ماحول اَکھ، اَسہِ اوس اَصٕل ذہن بَنیومُت۔ نَتہٕ چھِ أسۍ تہِ ییٚمی چندٕکۍ پایوند حظ۔ اَسہِ اوس اَکھ اَصٕل رُت ذہن بَنیومُت۔ کیٛازِ تَتہِ اگر کانٛہہ نٮ۪ماز پَرِ ہا، سُہ پَرِ ہا سیوٚد نٮ۪ماز۔ اگر کانٛہہ ریش تھایہِ ہا تہِ، سُہ اوس تھاوان کَمہِ موٗجوٗب ریش؟ یہِ چھُ سُنت۔ یُس نہٕ تھایہِ ہا، سُہ اوس سیوٚد کران شیو۔ مگر ییٚتہِ وٕچھ اَسہِ الگٕے صوٗرت۔ ییٚتہِ چھِ نٮ۪ماز تہِ پَران واللہ واریاہ، کَمہِ موٗجوٗب؟ لُکَن دھوکہٕ دِنہٕ۔ ییٚتہِ چھِ ریش تھاوان لُکھ واریاہ، کَمہِ موٗجوٗب؟ لُکھ دَپان، ہے، یہِ چھُ شاید اَصٕل اِنسان۔ پَتہٕ کٕم سُہ کانٛڈ کران؟ گوٚو، مقصد چھُ وَنُن یہِ کہِ سارے عبادتہٕ چھِ یِمن منٛز احتمال چھُ، اَتھ منٛز ہیٚکہِ ریاکٲری دٲخل گٔژھِتھ۔ مگر روزدٔری منٛز چھُ یہِ عنصر، روزدٔری منٛز چھُ یہِ نہٕ کانسیپٹ۔ انسان ہیٚکہِ ؤنِتھ، مثلاً، کٲنٛسہِ یِتھی، کانٛہہ آسہِ أمِس وٕچھان، یہِ کرِ کھٮ۪ن چٮ۪ن ترک، مگر ییٚلہِ گرس منٛز آسان چھُ، گھر کی چار دیواری میں، یتھ رب العالمین فرماوان، حدیث قدسی چھُ، يدع طعامه وشرابه وشهوته من أجلي۔ بہٕ کیٛازِ دِمہٕ نہٕ أمِس بندس زیادٕ اجر؟ رۄب چھُ دپان، بہٕ کیٛازِ دِمہٕ نہٕ أمِس بندس زیادٕ اجر؟ تِکیٛازِ یہِ چھُ، یہِ روزدٔری تھاونہٕ سۭتۍ پنُن کھیوٚن چیوٚن ترک کران، پنٕنۍ شہوت ترک کران۔ کمہِ خٲطرٕ؟ رۄب سٕنٛدِ رضا خٲطرٕ۔ گرس منٛز ییٚمہِ ساتہٕ أمِس کٕہٕنۍ وٕچھان چھُ، گھر کی چار دیواری میں اس کے پاس کھانا پینا ہوتا ہے، اس کو شہوت پوری کرنے کا وسیلہ ہوتا ہے، لیکن تیٚلہِ تہِ چھُ یہِ صرف رۄب سٕنٛدِس خوفس تحت یِمو چیٖزو نِش دوٗر روزان۔ یہِ چھُ سُہ ٹریننگ پیریڈ، یہِ چھُ سُہ ٹریننگ کورس، ییٚلہِ انسان گرس منٛز روٗزِتھ امہِ چیٖز نِش باز یی، ییٚلہِ پگاہ مارکیٹس منٛز آسہِ، ییٚلہِ پگاہ پننِس معاشرس منٛز آسہِ، پننِس کمیونٹی منٛز آسہِ، تتہِ تہِ گژھِ آسُن أمِس یِہوٚے اخلاق۔ تِکیٛازِ یوٚتتھ تام نہٕ أسۍ متقی آسو خلوتس منٛز، تہٕ بیٚیہِ کتہِ؟ جلوتس منٛز۔ توٚتتھ تام چھنہٕ شوٗب کینٛہہ۔ توٚتتھ تام چھنہٕ۔ اور یِہوٚے چھُ روزن ہُنٛد مغز، یِہوٚے چھُ روزن ہُنٛد روح۔ تِکیازِ اگر نہٕ سانہِ روزٕ سۭتۍ میٲنِس اخلاقس منٛز بہتری آیہِ، فرموو رسول کریم صلی اللہ علیہ وسلم، "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔" یُس انسان نہٕ روزدٔری ہٕنٛدِس حالتس منٛز تہِ اپُز ونُن ترٛایہِ، "من لم يدع قول الزور"، ییٚمۍ نہٕ اپُز ونُن ترٛوو، "والعمل به"، بیٚیہِ اپزِس پٮ۪ٹھ عمل ترٛوو، "فليس لله حاجة"، چھنہٕ اللہ تعالیٰ ہس کانٛہہ ضروٗرت، "أن يدع طعامه وشرابه"، یہِ ترٛایہِ پنُن کھیوٚن تہٕ چیوٚن۔ یِہوٚے گوٚو سُہ انسان یُس اپُز تہِ ونان، أمِس کیٛاہ میلہِ پتہٕ روزدٔری منٛز؟ فاقہٕ۔ تِکیٛازِ اَسہِ نِش چھِ یِم نبی کریم صلی اللہ علیہ وسلم فرمان، یِم چھِ روزِ روشن کی طرح عیاں۔ اگر نہٕ یِم فرمان نبوی اَسہِ پٮ۪ٹھ اثر کرن، تیٚلہِ کیٛاہ چھِ أسۍ کران؟ تیٚلہِ چھِ أسۍ پنُن ٹایم ضایع کران۔ تیٚلہِ چھِ أسۍ دۄہس آسان اکھ بۄچھِ ہٕنٛز شدت محسوٗس کران، تریش تہِ لگہِ، یا مثلاً تکلیف تہِ واتہِ اَسہِ، پتہٕ میلہِ نہٕ کِہیٖنۍ۔ اس سے بڑی حماقت کیا ہو سکتی ہے؟ اس سے بڑی بدنصیبی کیا ہو سکتی ہے کہ اکھ وۄتھو أسۍ صبحٲے فجرس، فجر نمازِ برونٛٹھ چھُ وۄتھُن، چھُنہ وۄتھُن؟ سحر چھُنہ کرُن تناوُن؟ اگر أسۍ آز فجرس وۄتھان چھِ، 6 بجے کٔژ تام منٹ، مگر آز چھُ اَسہِ وۄتھُن ماہِ رمضانس منٛز اوٚڑ گنٹہٕ، دوٗن گنٹہٕ، گنٹہٕ برونٛٹھ۔ کیٛازِ؟ نِندٕر چھِنہ ترٛاوٕنۍ، آرام چھُنہ ترٛاوُن۔ سردی ہٕنٛدٮ۪ن رٲژن منٛز چھُنہ اَسہِ پنُن گرمی ہُنٛد موسم ترٛاوُن، گرمی ہُنٛد وُشنیر ترٛاوُن۔ پتہٕ کیٛاہ کرو؟ نہ چاہتے ہوئے، اگر نہٕ مٲل تہِ آسہِ، مٲل ما چھُ آسان؟ خاص کر گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن دۄہن چھُنہٕ عادتھٕے آسان حظ۔ پتہٕ چھُ عادت بنان، گۄڈٕ چھُ نِوان سحر تہِ کھٮ۪نہٕ۔ کیٛاہ کھیٚیہِ انسان سحر؟ کالہٕ آسان گوٚمُت بتہٕ، راتھ کیُتھُے کیٛاہ کھیٚیہِ حظ؟ مگر یہِ چھُ اللہ تعالیٰ سُنٛد اکھ نظام اکھ۔ پتہٕ چھُ انسان بنان عادی، کھٮ۪وان چھُ سحر۔ برکت موٗجوٗب چھُ سحر کھٮ۪وان انسانس۔ چھا قۄربٲنی دِوان؟ پتہٕ چھُ گژھان أمِس شروٗع یہِ اکھ ٹریننگ اکھ۔ أمِس چھُ نفس ونان تریش چےٚ، أمِس چھُ نفس ونان ہُہ چیٖز کھےٚ، أمِس چھُ نفس ونان شہوت کر پوٗرٕ۔ مگر یہِ کیٛاہ چھُ کران؟ یہِ چھُ رُکان۔ اوٚتتھ تام چھُ ٹھیٖک۔ یوٚتتھ تام واتان چھُ کُس؟ یُس انسان مٔزوٗرۍ آسہِ کران، یُس انسان دٔسِل کٲم کرِ، یُس انسان دٔسِلہِ سۭتۍ آسہِ، چھانہٕ کٲم کرِ، گٲڑۍ چلایہِ یا کانٛہہ تہِ کٲم۔ اِوٕن کہِ آفسَس منٛز ٲسِن کُرسی پٮ۪ٹھٕے، ییٚمِس چھِ آسان دۄہَس ترٛےٚ چایہِ، ژور چایہِ چٮ۪نَس حٲل آسان۔ أمِس چھِ آسان عادت 1 بجہِ لنچَس گژھُن، یہِ کیٛاہ کَرِ؟ آز ما چھُ موقعے آسان؟ سختی چھا کِنہٕ نہ؟ سختی چھِ حظ؟ یوٗت کال واتان چھُ کیٛاہ؟ واتان چھُ افطارُک وقت۔ أمِس اِنسانَس گوٚژھ نہ مٔزوٗرۍ میلٕنۍ؟ گٔژھ نہ میلٕنۍ مٔزوٗرۍ؟ اَکھ چھُ وۄتھان یہِ کالَے وۄتھان حظ، فجرِ برونٛٹھ 1 گنٹہٕ، بیٚیہِ چھُ یہِ دۄہَس پَتہٕ بۄچھِ ہٕنٛز شِدت، تریشہِ ہٕنٛز شِدت محسوٗس کران۔ پَتہٕ دَپو شامَس، مےٚ نسا وَتھ کِہیٖنۍ نیری نہٕ۔ یہِ کیٛاہ کَرِ؟ یہِ دَپہِ نہ، بہٕ کُس بدنصیٖب چھُس۔ دُنیہکٮ۪ن لُکن زَن لاگہِ توتہِ نیایَس، مگر اللہ تعالیٰ سٕنٛدِ ما چلٮ۪س؟ اللہ تعالیٰ چھُ علیم بذات الصدور۔ رۄب چھُس فرماوان، مےٚ چھُے ژےٚ وَننومُت کسٕنۍ زبٲنۍ؟ حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛز زبٲنۍ۔ من لم يدع قول الزور، ییٚمہِ اِنسانن نہٕ ماہِ رمضانس منٛز تہِ اَپُز وَنُن ترٛوو، اَپزِس پٮ۪ٹھ عمل ترٛوو، فليس لله حاجة۔ میں نے آپ کو پیغام سنایا ہے، یہ پھر آپ کی حماقت تھی۔ یہِ ٲس چٲنۍ پتہٕ عقل، یعنی کم عقلی، ژٕ اوسُکھ توتہِ پننِس پانس کیٛاہ کران؟ تِکیٛازِ یوٗت کال نہٕ اِنسانس کانٛہہ اِنسان سمجھِ، بہٕ روزٕ روزدار، بہٕ پرٕ نماز، بہٕ ما کرٕ اللہ تعالیٰ ہس کانٛہہ سۄچھ۔ ییٚتہِ نہٕ اَسہِ آسہِ یہِ شک، یہِ غلط فہمی آسہِ کہِ أسۍ چھِ شاید اسلامس کانٛہہ سۄچھ کران پننہِ نمازِ سۭتۍ۔ نہیں بھائی، اس غلط فہمی میں نہیں رہنا، یہ میری اپنی مجبوری ہے۔ یہِ چھِ مےٚ پنٕنۍ مجبوٗری، یہِ چھےٚ ژےٚ پنٕنۍ مجبوٗری۔ وما خلقت الجن والانس الا ليعبدون۔ یہ میں اپنے رب کی مقصد کی تکمیل کر رہا ہوں۔ بہٕ چھُس یتھ کائناتس منٛز صرف اکے مقصد خٲطرٕ آمُت پٲدٕ کرنہٕ۔ کمہِ خٲطرٕ؟ رۄب سٕنٛز عبادت۔ وہ الگ بات ہے کہ میں اپنے اصلی ٹریک سے جو ہے نا منحرف ہو گیا۔ بہٕ چھُس پنُن ٹریک ڈلومُت، بہٕ چھُس صرف دُنیاہس کُن لوٚگمُت، پھر نہ دنیا ملا اور نہ آخرت ملی۔ وہ الگ بات ہے۔ اَسہِ پَزِ یاد تھاوُن، یۄس بہٕ نماز، یۄس بہٕ روزٕ، یۄس بہٕ زکوٰۃ، یۄس بہٕ حج، یۄس بہٕ اعمال صالح چھُس کران، یہ میں اپنی قبر کے لیے کر رہا ہوں۔ میانہِ قبرِ نہ وسکھ ژٕ، نہ وسہٕ بہٕ چانہِ قبرِ۔ ییٚتہِ چھُ دُنیاہَس منٛز آسان أکِس مٲلِس ساروی کھۄتہٕ عزیٖز پنُن نیٚچوٗ یا پنٕنۍ کوٗر۔ أکِس ماجہِ آسان ساروی کھۄتہٕ عزیٖز پنُن نیٚچوٗ یا کوٗر۔ دَپان چھِس، بلاے لگے۔ چھِنہ وَنان؟ مول وَنان نیٚچوِس، نیٚچوٗ وَنان مٲلِس، موج وَنان کورِ یا نیٚچوِس وَنان، بلاے لگے۔ آز تام چھا لوٚگمُت بلاے کانٛہہ؟ کوئی نہیں۔ یہ صرف کہنے کی باتیں ہیں۔ یہِ گوٚو دُنیاہُک حال۔ چھِنہ بوزان أسۍ کالہ پگاہ؟ تۄہہِ چھُوا وَنان گرِ؟ کِنہٕ اَٹٲٹھۍ چھِو؟ ہاں؟ وَنان چھِوا گرِ؟ گرِ چھِوا وَنان بلاے لگے؟ تۄہہِ ٲسِو سٲری وَنان حظ۔ اَسہِ تہِ چھِ وَنان حظ۔ مگر بلاے چھُنہٕ لگان۔ آز تام چھُنہٕ، جب سے اس دھرتی کا آغاز ہوا، آدم سے لے کر آج تک چھُنہٕ کانٛہہ کٲنٛسہِ بلاے لوٚگمُت۔ یہ صرف کہنے کی باتیں ہیں۔ یہِ گوٚو دُنیاہُک حال۔ یہِ گوٚو، ییٚلہِ ژےٚ رب العالمین چھُ تصور دِوان، یوم لا ینفع مال ولا بنون۔ تَمہِ دۄہ کر ژٕ کانسیپٹ، تَمہِ دۄہ کر ژٕ تصور، جس دن نہ کوئی مال، نہ کوئی اولاد تمہارے کام آئے گا۔ مثقال ذرة خیرا یرہ۔ وہاں پہ کیا ہے؟ صرف چٲنۍ عمل، صرف چٲنۍ عمل۔ تَمہِ دۄہ وٕچھکھ ژٕ سُہ چیٖز یُس ژےٚ خٲر آسٮ۪تھ انجام دیُتمُت۔ تَمہِ دۄہ لبکھ ژٕ سُہ چیٖز یُس ژےٚ شر آسٮ۪تھ انجام دیُتمُت۔ گوٚو روزن ہُنٛد مقصد کیٛاہ چھُ؟ تقویٰ۔ روزن ہُنٛد مقصد کیٛاہ چھُ؟ میٲنِس اخلاقس منٛز گژھِ بہتری۔ بیٚیِس حدیث منٛز فرموو نبی کریم صلی اللہ علیہ وسلم، اذا کان صوم یوم احدکم، ییٚمہِ ساتہٕ تۄہہِ منٛز کٲنٛسہِ آسہِ روزدٔری ہُنٛد دۄہ، ییٚلہِ تُہۍ روزدار ٲسِو۔ اَسہِ چھُ نبی کریم صلی اللہ علیہ وسلم پننہِ فرمان سۭتۍ ٹریننگ دِوان۔ روزدٔری منٛز کیُتھ گژھکھ آسُن؟ مگر پتہٕ چھُنہٕ مطلب کہِ روزدٔری مۄکلِتھ کیٛاہ آسَکھ پتہٕ ژٕ بیٚیہِ تیُتھُے، نہ، بلکہِ ہمیشہِ گژھِ آسُن یاد تھاوُن۔ ییٚلہِ أسۍ کانٛہہ عبادت کران چھِ، ییٚلہِ أسۍ کانٛہہ عبادت کران چھِ، پتہٕ چھِ أسۍ پران عیٖذ دۄہ نٮ۪ماز۔ اکثر ٲسِو تُہۍ بوزان، خطیب چھُ ونان، اکھ آیت پران أسۍ، قد افلح من تزکیٰ۔ یہِ کیٛاہ چھُ؟ اوترٕ اوس ٹینتھس رِزلٹ۔ کیٛاہ اوس؟ ساروی وٕچھ نا پننہِ پننہِ جایہِ رِزلٹ۔ جس نے محنت کی تھی، اس نے مارکس حاصل کیے۔ یِتھے پٲٹھۍ چھُ أکِس مُسلمان سٕنٛزِ زندگی منٛز پتہٕ ماہِ رمضان پتہٕ یِوان، کیٛاہ یِوان؟ رِزلٹُک دۄہ۔ سُہ چھِ أسۍ بوزان، مگر وہاں پہ ڈکلیئر نہیں ہوتا ہے کہ کٔمِس کۭتیاہ مارکس چھِ، کٔمِس کۭتیاہ۔ یہِ چھُ دُنیاہُک سُہ امتحان، ییٚمہِ امتحانُک نظام رۄبس نِش چھُ۔ ییٚمہِ امتحانُک نظام کٔمِس نِش چھُ؟ دُنیہکِس امتحانس منٛز چھُ اَسہِ یِوان کوسچن پیپر، کر سا یہِ، پتہٕ چھُ آسان مارکِنگ کران کُس؟ کُس کران مارکِنگ؟ ٹیچر کران۔ مگر رۄب سُنٛد نظام چھُ یہِ، ژےٚ یی پنٕنۍ کتاب پیش کرنہٕ۔ اقرأ کتابک۔ محشر کے میدان میں آپ کو اپنے نامہ اعمال سامنے رکھا جائے گا۔ اقرأ کتابک۔ پر سا پنٕنۍ کتاب۔ اس کتاب کو اوپن کرو۔ کفیٰ بنفسک الیوم علیک حسیبا۔ ژٕ چھُکھ پانہٕ آز حساب کران وول۔ کر پانے مارکِنگ۔ اس میں پتہ ہے۔ مےٚ چھِ پَے کہِ میٲنِس نامہ اعمالس منٛز کیٛاہ چھُ۔ ژےٚ چھے پتہ چٲنِس نامہ اعمالس منٛز کیٛاہ چھُ؟ رۄب چھُ فرماوان، بل الانسان علی نفسہ بصیرہ۔ بل الانسان علی نفسہ۔ اَسہِ گژھِ مٔشِتھ، 4 ؤری، 5 ؤری برونٛٹھ کُس کانڈ کوٚر مےٚ۔ مگر رب کی کتاب میں کیا ہے؟ فمن یعمل مثقال ذرة خیرا یرہ۔ ذرہ کیٛاہ چھُ؟ ایٹمُک تصور آو أتھۍ منٛز۔ ساینسن کوٚر ایٹمُک تصور أتھۍ آیتس منٛز۔ فمن یعمل مثقال ذرة، ذرہ کیٛاہ گوٚو؟ یُس نہٕ اَتھِ تہِ یی۔ اگر ذرہ برابر تہِ ژےٚ خیر آسہِ کوٚرمُت، اس کتاب میں پاؤ گے۔ ما فرطنا فی الکتاب من شیء ومن یعمل مثقال ذرة شرا یرہ۔ ییٚمۍ شر تہِ آسہِ ذرہ برابر کوٚرمُت، وہ دیکھے گا۔ اذا کان صوم یوم احدکم، ییٚمہِ ساتہٕ تۄہہِ منٛز کٲنٛسہِ روزدٲری ہُنٛد دۄہ آسہِ، فلا یرفث۔ کیٛاہ شوٗبہِ أمِس؟ روزدارس کیٛاہ شوٗبان چھُ؟ فلا یرفث۔ رفث گوٚو بیہوٗدٕ کلام تہٕ بیہوٗدٕ حرکت کرٕنۍ۔ رفث کیٛاہ گوٚو؟ بیہوٗدٕ کلام تہٕ بیہوٗدٕ، تٔمِس پزِ نہٕ بیہوٗدٕ کلام کرُن تہٕ بیہوٗدٕ حرکت کرٕنۍ۔ ولا یصخب۔ صخب گوٚو شور کرُن۔ ہے، کیٛاہ حظ أمِس، یہِ چھُ روزدر۔ روزدر، یہِ کیٛاہ، ژےٚ چھا؟ أڑۍ چھِنہ دَپان، أڑۍ چھِ آسان، ہے، أمِس سۭتۍ مہ کٔرِو کَتھ، کیٛاہ حظ یہِ چھُ روزدر۔ یہِ کیٛاہ، یہِ زَن چھُ اِسلامَس نَے کھوٚتمُت بارِ حظ۔ یہِ کَتہِ گٔے روزدٔری؟ ہے، أڑۍ چھِ پَتہٕ کٲشِر پٲٹھۍ شامَس آسان ژیر، ییٚلہِ افطار آسان تیار آسان، پَتہٕ ٹٮ۪ٹھان زَن حظ، شور کران یا بازرَس منٛز آسان۔ نبی کریم، ژٕ چھُکھ تٔمِس نبی سٕنٛدۍ اُمتی، یُس ژےٚ وَنان چھُے، روزدٔری منٛز شوٗبہِ نہٕ ژےٚ شور شرابہٕ۔ نہ پزی ژےٚ کرُن بیہوٗدٕ حرکت، نہ بیہوٗدٕ کلام، نہ پزی ژےٚ کرُن شور شرابہٕ، نہ پزی ژےٚ کرٕنۍ لڑٲے جھگڑٕ۔ فَإِن سَابَّهُ أَحَدٌ۔ وۄنۍ اگر روزدرس کانٛہہ لیٚکھ ژھانٛڈِ، مُمکِن چھُ، ہیٚکہِ گٔژھِتھ۔ أسۍ وٕچھو، پنُن پان کرو فِٹ اتنس اتھ حدیثس نِش۔ فَإِن سَابَّهُ أَحَدٌ۔ اگر ہسا کٲنٛسہِ روزدرس لیٚکھ ژٲر، أَوْ قَاتَلَهُ، یا أمِس سۭتۍ لڑٲے کٔر، أسۍ کیٛاہ کرو؟ یہِ ژارِ اورٕ اکھ رۄپیہِ، أسۍ ژاروس یورٕ 10۔ میرے رگوں میں بھی چھِ جوانس منٛز۔ أسۍ چھِ جوان، أسۍ چھِ بٕڑیمٕتۍ، أسۍ چھِ دَپان، ہے، اگر اَسہِ کٲنٛسہِ سۭتۍ لڑٲے گژھِ، أسۍ چھِ دَپان، ہے، پَنُن پانٕے بچاوُن۔ کیٛازِ؟ بس، بُڈٕ کیٛاہ کَرِ؟ مگر جوان کیٛاہ چھِ کران؟ جوان چھِ کران جلدی۔ ہاں، میرے رگوں میں بھی یہ امتی کا اخلاق نہیں۔ یہ آپ کے نبی نے آپ کو نہیں سکھایا۔ فَإِن سَابَّهُ أَحَدٌ۔ اگر لیٚکھ ژٲرنَے کٲنٛسہِ، کَتھ حالتس منٛز؟ روزِ، أَوْ قَاتَلَهُ، یا کٲنٛسہِ لڑٲے کرنَے۔ تَلہ وَنُس، تَلہ دِ ثٲبِت کٔرِتھ کہِ بہٕ چھُس اُمتی حضرت رسول کریم۔ إِنِّي امْرُؤٌ صَائِمٌ۔ ہے، بہٕ چھُسے روزدار۔ آج تک آپ نے کبھی دیکھا ہے؟ مےٚ چھُ واریاہن جاین وٕچھمُت۔ چھِ سعودی عربس منٛز ییٚلہِ گاڑٮ۪ن اوس ٹاس پَنان یِوان حظ، ایٚکسیڈنٹ۔ سعودی عربس منٛز چھِ حظ گاڑِ چھِنہ ایٚکسیڈنٹ گژھان، تَتہِ چھِ وَسان ڈرایور دۄشوَے بۄن، یِم چھِ کران نالہٕ مُتھ۔ کیٛاہ چھِ کران؟ یہ عادت ہے۔ سعودی عرب میں کیا ہوتا ہے، جب گاڑیوں کا ایکسیڈنٹ ہوتا ہے، وہ آپس میں گلے ملتے ہیں۔ کیٛازِ مِلان گلہٕ؟ بچے زِندٕ۔ ییٚتہِ تہِ چھِ مِلان حظ۔ ییٚتہِ تہِ چھِ۔ نَتہٕ چھُنہٕ ایٚکسیڈنٹ کران زورٕ کانٛہہ، کران چھا؟ آز تام چھا کٲنٛسہِ کوٚرمُت ایٚکسیڈنٹ زورٕ؟ أڑۍ چھِ کران، یِم تھار چلاوان چھِ۔ بہٕ اوسُس وٕنۍ پکان حظ، بیٚمہِ کِنۍ اگر نہٕ اِنسان ہٮ۪س کرِ، أکۍ نفرن تھار وٲج، بہٕ اوسُس دَپان شاید چھِ بٔلۍ بدنام گٔمٕتۍ یِم تھار وٲلۍ، مگر ہنٛگہٕ تہٕ منٛگہٕ چھِ یِم بدنام گٔمٕتۍ۔ اَتھ چھِ کیٛاہ تام جِن گژھان پتہٕ ٹرٛکَس حظ۔ یہِ چھِ تھار چھِنہ رَٹان حظ، تَتھ ما گژھِ تھار ییٚتہِ؟ یہِ نہ، بہٕ نہ چھُس تٔمِس وَنان کینٛہہ حظ۔ البتہ یہِ چھِ، مےٚ ووٚن، ییٚتہِ چھُنہٕ کانٛہہ کران زٲنِتھ کٔرِتھ ایٚکسیڈنٹ کانٛہہ۔ اگر گژھِ تہِ، سُہ گژھِ غلطی سۭتۍ۔ مگر اَمیُک مطلب ما گوٚو کہِ أسۍ والو پانہٕ ؤنۍ مۄکالہِ حظ۔ خوٗن چھِ والان پانہٕ ؤنۍ حظ۔ وُنہِ چھُ آسان ٹریفک وول پَتَے حظ، وُنہِ چھُ آسان پُلیٖس پَتَے حظ۔ توٚتَتھ تام چھُ آسان یِمو قتل و غارت گری کٔرمٕژ۔ فَإِن سَابَّهُ أَحَدٌ أَوْ قَاتَلَهُ فَلْيَقُلْ إِنِّي امْرُؤٌ صَائِمٌ۔ یہِ کیٛاہ وَنہِ؟ یہ آپ کو نبی سکھاتا ہے۔ اگر ژٕ نبی سُنٛد اُمتی چھُکھ، أسۍ کرو انشاءاللہ، أزکی پٮ۪ٹھ کرو عزم۔ اَمہِ سۭتۍ گژھِ نہٕ سٲنۍ ذات کم کینٛہہ، اَمہِ سۭتۍ گژھِ نہٕ سون درجہٕ کم کینٛہہ۔ ہم سب مانتے ہیں کہ ہم سب کی رگوں میں خون ہے، مگر کم سے کم أسۍ دِمو اخلاق ہٲوِتھ کہِ بہٕ چھُس روزدار۔ اللہ تعالیٰ دِیِن اَسہِ، اللہ تعالیٰ دِیِن اَسہِ یِمن احکامن پٮ۪ٹھ عمل کرُن توفیق۔ چونکہ وقت ہیوٚتُن تقریباً واتُن، یپٲرۍ چھِ وَنان اَسہِ روف صٲب کہِ سوال جواب نِشست تہِ چھِ، نتہٕ اوس بیٚیہِ تہِ کینٛہہ وَنُن روزدٲری ہُنٛد حوالہٕ۔ مگر اللہ تعالیٰ ہس منٛگو، رب العالمین منٛگان چھِ، یہِ کینٛژھا اَسہِ بوٗز، تتھ پٮ۪ٹھ دِ عمل کرُن توفیق۔ اے رۄبا، اَسہِ دِ حقیقی طور أمِس مہمانس قدر کرُن توفیق۔ اے رۄبا، یہِ مہمان نیرِن سانہِ زندگی منٛز اور اَسہِ دِیِن یہِ خوشخبری کہِ مےٚ کوٚرمو، بہٕ بنیوسو تُہنٛدٮ۪ن گۄناہن ہُنٛد مغفرتُک ذٔریعہٕ۔ اے رۄبا، یہِ ماہِ رمضان بناو سانٮ۪ن گۄناہن ہُنٛد مغفرتُک ذٔریعہٕ۔ اے رب العالمین، یہِ ماہِ رمضان کرُن سانہِ زندگی منٛز، اَسہِ کر یہِ کرُن اَسہِ نِش رٲضۍ اور أسۍ گژھو أمِس نِش رٲضۍ۔ اے رۄبا، منٛگان چھِ یہِ ماہِ رمضان اَنُن بار بار سانہِ زندگی منٛز، أسۍ گژھو آسٕنۍ بصحت و سلامت ایمان کِس حالتس منٛز۔ وآخر دعوانا أن الحمد لله رب العالمين.